اللهم يا محول الأحوال، حول حالنا إلى أحسن الحال۔ پروردگار کریم، خدایا سٲنِس جمع گژھنس تو اجابت، سٲنِس منٛز قبولیت۔ مولا کریما، سانٮ۪ن غلطین گناہن درگزر۔ پروردگار، یِم خلوتن تہٕ جلوتن گناہ کٔرمٕتۍ، تِمن دِ معٲفی۔ مولا کریما، منگان چھِ یِم نوجوان بٲے چھِ دست بہ دعا۔ پروردگار، کرُکھ از اصلُکُے ہدایت۔ یہِ مجلس بناو یِہنٛدِ سانہِ خٲطرٕ باعث ہدایت۔ یِمو منٛز یِم بے روزگار، از انُکھ بر سرِ روزگار۔ پروردگار، یِم درکار، تِہنٛدِس کارس برکت، تِہنٛدِس زراعتس، تجارتس برکت۔ رب ذوالجلال، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد، کرُن امن و سکون زندگی عطا۔ یِم یتھ مجلس منٛز حاضر سپدے، پروردگار کریما، کر از یِہنٛدِس سٲنِس نالہٕ گُلزار۔ از کر تہٕ یِہنٛدۍ سٲنۍ نیک حاجات روا۔ اے قاضی الحاجات خداے، کر از یِہنٛدٮ۪ن سانٮ۪ن عرضین دستخط۔ مولا کریما، تھاو اسہِ در امن و امان، اسہِ کر امن و سکون زندگی عطا، امن و عافیت زندگی عطا۔ کریم خدایا، پنُن فضل تہٕ کرم کر عطا، پنُن محبت کر عطا، پنُن خوف تہٕ خشیت کر عطا، پننِس حبیب صلی اللہ علیہ وسلم سُنٛد محبت کر عطا۔ رب کریما، اولیاء کاملین ہٕنٛز محبت عطا، تِہنٛز تعلیمات اپناونُک، عملاونُک توفیق کر عطا۔ رب ذوالجلال، یہِ بستی کرُن دین و دنیا رٔنٛگۍ آباد۔ رب کریما، کرُکھ آبادی عطا، خوشحال زندگی عطا۔ یِم بیمار تِمن شفا، حاضر سائل چھِ بیمار تِمن شفا۔ اے شفا دِوَن والے پروردگار، چٲنِس دربارس منٛز چھِ أسۍ دست بہ دعا۔ یتھ مجلس منٛز یِم بیمار تِمن شفا، یتھ بستی منٛز یِم بیمار تِمن شفا، سانٮ۪ن روحانی جسمٲنی بیمارین شفا۔ پروردگار، نیک عمل کرنُک توفیق عطا۔ رب کریما، نماز پرنُک توفیق عطا۔ کریم خدایا، پنجگان نماز پابندی سان ادا کرنُک توفیق عطا۔ نیک عملن ہُنٛد محبت کر عطا۔ رب ذوالجلال، تھاو اسہِ در امن و امان۔ آمین برحمتک یا ارحم الراحمین۔ معزز و مکرم، گرامی قدر سامعین و ناظرین، بزرگ و نوجوان، اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل تہٕ احسان، حمد و ثنا یہِ رب کریمن، ییٚمہِ خالق ارض و سما پروردگارن تۄہہِ تہٕ اَسہِ یہِ توفیق خیرُک جامہٕ نٲلۍ ترٛوو تہٕ یتھ دینی اجتماعس منٛز دیُتُن اَسہِ ییٚتٮ۪ن جمع گژھنُک توفیق۔ بیٚیہِ بنن بے شمار صلوات و تسلیماتن ہٕنٛز ڈٲلۍ بر ذات رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ سٕنٛدِ وساطت صدقہٕ طفیل کریم خداین سٲنۍ تُہنٛدۍ دل ایمان تہٕ اسلام کہِ نوٗرٕ سۭتۍ منور کٔرۍ، ییٚمہِ سٕنٛدِ وساطت صدقہٕ طفیل رب کریمن تۄہہِ تہٕ أسۍ اسلام کیو پاکیزہ تہٕ مقدس احکاماتو، تعلیماتو سۭتۍ مالا مال کٔرۍ۔ دعا چھِ أسۍ کران، رب کریم تھٲیِن ہمیشہِ نوٗرِ ایمان سانٮ۪ن دِلن منٛز یِتھے کٔنۍ روشن تہٕ منور، بیٚیہِ دِیِن اَسہِ اسلام چہِ پاکیزہ تہٕ مقدس تعلیمات، احکامات اپناونُک، عملاونُک توفیق۔ مختصر وٕنکیٚنٕکۍ اصلاحی اجتماع ونہوس أسۍ یا مجلس ونہوس أسۍ۔ أسۍ تہِ آیہِ محبت سان تُہنٛزِ یتھ بستی منٛز تہٕ الحمدللہ یوٚتَن وٲتِتھ گوٚو دِل تہِ شاد کہِ تۄہہِ اندر تہِ چھُ اکھ الحمدللہ سُہ بوزنُک جذبہٕ، ادب، احترام، ماشاء اللہ، اللہ تبارک و تعالیٰ کٔرِن جزائے خیر عطا۔ تہٕ خیر، اتھ باپتھ چھُس بہٕ محترم پننِس عزیز مولانا ایاز صٲبس تہِ مبارکباد پیش کران کہِ بڑٕ مہذب مقتدی الحمدللہ۔ اللہ تعالیٰ کٔرِن یِمن تہِ جزائے خیر عطا۔ معزز سامعین، زیادٕ زیٖٹھ تمہیٖد گنٛڈٕ نہٕ بہٕ کینٛہہ، مختصر کینٛہہ کلام، تۄہہِ تہِ دِمہٕ نہٕ بہٕ وۄنۍ اورٕ تکلیف کینٛہہ، تۄہہِ چھُ خٲلی سماعت کرُن تہٕ گوشو بوٗزِتھ تہٕ پتہٕ پننِس دِلس تہٕ دٮ۪ماغس منٛز تِمن کلماتن جاے دِنۍ۔ اللہ تبارک و تعالیٰ ہن چھِ أسۍ بے شمار انعامات، نوازشات، احسانات کٔرمٕتۍ۔ چھا کٔرمٕتۍ کِنہٕ نہٕ؟ اور تِموٕے اہم ترین احسانو منٛز، انعامو منٛز چھُ رب کریم سُنٛد بوٚڑ بارٕ اَسہِ پٮ۪ٹھ احسان تہٕ انعام، سُہ گوٚو رب کریمن کٔرۍ أسۍ تہٕ تُہۍ ایمان تہٕ اسلام کہِ دولت سۭتۍ مالا مال۔ یہِ چھُ اَسہِ بوٚڑ بارٕ سرمایہِ، یہِ چھُ بوٚڑ بارٕ دولت۔ یۄس اسلامٕچ تہٕ ایمانٕچ دولت، سۄ چھِ اَمی اسلام تہٕ ایمان یتھ پٮ۪ٹھ اَسہِ فخر چھُ۔ اَسہِ پروردگارن باقٕے تہِ نعمژٕ دِژ۔ اَسہِ رۄبِ ذوالجلالن صحت، تندرستی، اولاد، مال، دولت، جائیداد تہٕ پراپرٹی دِژ۔ ہاں، اَسہِ چھُنہٕ اَتھ پٮ۪ٹھ فخر تہٕ غروٗر کِہیٖنۍ۔ اَسہِ اگر ناز چھُ، فخر چھُ، سُہ چھُ اَتھ کَتھِ پٮ۪ٹھ کہِ پروردگارن کٔر اَسہِ ایٖمانٕچ تہٕ اِسلامٕچ یہِ دولت عطا۔ یۄس ایٖمانٕچ تہٕ اِسلامٕچ دولت سانہِ خٲطرٕ باعث عزت تہِ چھُ، سانہِ خٲطرٕ یتھ دُنیاہس منٛز باعث اکرام تہِ چھُ، اور مرنہٕ پتہٕ تہِ الحمدللہ سانہِ خٲطرٕ یِہوٚے نجاتُک سامان تہٕ مغفرتُک سامان چھُ۔ کۄس چیٖز؟ ایٖمان تہٕ اِسلام۔ گویا کہِ ییٚمِس اِسلامٕچ دولت میلے، سُہ گوٚو کامیاب۔ خوش نصیب سُہ اِنسان، الحمدللہ، ییٚمِس یہِ پروردگارن ایٖمان تہٕ اِسلام عطا کوٚر۔ تِکیازِ تٔمۍ سٕے اِنسانس چھُ تتہِ مغفرت، تٔمۍ سٕے خوش نصیبس میلہِ نجات تتہِ، تٔمۍ سٕے چھُ جنت تہِ، ییٚمِس گۄڈٕ نوٗرِ ایٖمان تہٕ نوٗرِ اِسلام سۭتۍ آسہِ۔ اور دُنیاہس منٛز تہِ تٔمۍ سٕے اِنسانس عزت تہٕ وقار، تعظیٖم تہٕ وقار، ییٚمِس اِنسانس ایٖمان چھُ۔ ییٚلہِ مُسلمان، تٔمۍ سُنٛد جان تہِ قابلِ احترام، ییٚلہِ مُسلمان، تٔمۍ سُنٛد مال تہِ قابلِ احترام، أمۍ سٕنٛز عزت تہِ قابلِ احترام، أمۍ سُنٛد جان، مال، عزت تہٕ آبرو، یہِ بنیوو باعث احترام، تعظیٖم، کمہِ کہِ برکت؟ ایٖمان کہِ برکت۔ یِہوٚے وجہ چھُ، معزز سامعیٖن و ناظریٖن، ییٚلہِ اکھ مُسلمان ییٚمہِ دُنیا نیران چھُ، مُسلمان تہٕ مومِن، ییٚمۍ پنُن دِل چھُ معطر کوٚرمُت ایٖمان کہِ خوشبوٗ سۭتۍ، ییٚمۍ پنُن پان سجرومُت چھُ اِسلٲمی نوٗرٲنی لباس سۭتۍ، ییٚلہِ سُہ ییٚمہِ دُنیا نیران، تٔمِس چھُ مرنہٕ پتہٕ تہِ عزت تہٕ وقار۔ چھُ حظ کِنہٕ نہٕ؟ کیٛاہ عزت تہٕ وقار؟ کہِ یہِ چھُ یِوان مہذب طریٖقس منٛز ٲخٕر شان تھاونہٕ ییٚلہِ نیران چھُ۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ عزت تہٕ وقار سان چھِ أمِس أسۍ غسل دِوان۔ بہتریٖن، خوشنما، خوش رنگ لباس، سُہ گوٚو کفنہٕ دِوان۔ اور یُتُے یوت نہٕ کینٛہہ، تعظیٖمن أمِس أسۍ غسل تہِ۔ اتنا ہی نہیں، بلکہ أمۍ سٕے مُسلمانس چھُ خوشبو تہٕ عطر تہِ ملان۔ اتنا ہی نہیں، بلکہ دین اسلام کا حکم ہے، مُسلمان گُزرِ، أمِس بہتریٖن طریٖقس منٛز لباس یعنی کفن دِیِو، عزت سان، وقار سان غسل دِیِو، اور پتہٕ گٔژھِو بہتریٖن طریٖقس منٛز أکِس کھُلہٕ مٲدانس منٛز جمع، یتھ ژٕ تہٕ بہٕ چھِ ونان جنازٕ گاہ۔ اَتہِ کٔرِو پروردگارس زارٕ پار، یعنی أمۍ سٕنٛدِ خٲطرٕ کٔرِو دعائے اللہ۔ یہِ کٔمِس چھُ؟ یہِ چھُ أکِس مومِنس تہٕ مُسلمانس۔ مگر یاد رکھیں، ییٚمِس نہٕ ایٖمان آسہِ، یُس نہٕ مُسلمان آسہِ، العیاذ باللہ، رب کریم بچٲیِن، یُس کٲفر آسہِ، مُشرک آسہِ، مُرتد آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ کفن کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ غسل، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ عزت تہٕ وقار سان تٔمِس جنازٕ کینٛہہ، بلکہِ نہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنازٕ تہٕ نہ عزت سان سُہ دفن۔ یہ عزت تہٕ وقار اگر کسی نے آپ کو بخشا، وہ ایمان ہے۔ تمہِ ساتہٕ گوٚژھ پننِس اتھ پانس پٮ۪ٹھ فخر کرُن، ییٚلہِ ژٕ تہٕ بہٕ چھِ وٕچھان حظ، ییٚلہِ اکھ غیر مسلم، کافر تہٕ مشرک مران تہٕ زندے کِتھ کٔنۍ چھِ تٔمِس نارٕ تنگلن تہٕ نارس پٮ۪ٹھ بٔرِتھ زندے زٲلِتھ۔ از گوٚو قبر، سُہ چھُ گژھان سفید قمیٖض یَزار لٲگِتھ۔ کیٛازِ سانہِ ماجہِ بیٚنہِ چھِ أسۍ گۄڈٕنیتھٕے وَنان، سُہ چھُ گژھان سفید قمیٖض یَزار لٲگِتھ۔ کیٛازِ سانہِ ماجہِ بیٚنہِ چھِ أسۍ گۄڈٕنیتھٕے وَنان، اَمہِ سۭتۍ کرُن تور کُن تہِ یہِ لباس نہٕ۔ مگر جب ایک مسلمان جب قبر میں جاتا ہے، اللہ کے نبی صلی اللہ علیہ وسلم فرماتے ہیں، پننٮ۪ن میتن دِیِو کفن، وہ بھی بہترین لباس، سفید لباس۔ یہِ کیٛاہ چھُ؟ یہِ چھُ مسلمانس عزت تہٕ وقار، ورنہ تو مٹی میں ملنا اس کو، پیپ میں ملنا، پاکس سۭتۍ، رسس سۭتۍ، مگر یہِ چھُ عزت تہٕ وقار کتھ چیٖزس؟ ایمانس تہٕ اسلامس۔ اور تتھ برعکس یُس زن کافر آسہِ، مشرک آسہِ، تٔمِس ووٚن قرآن پاکن صاف، ما کان للنبی والذین آمنوا۔ ہاں، نبی کریم صلی اللہ علیہ وسلم چھُنہٕ اجازت کینٛہہ، نہ چھُ مسلمانن اجازت تِم کرن کٲنٛسہِ مشرک تہٕ کافر سٕنٛدِ خٲطرٕ دعائے مغفرت۔ اگرچہ تٔمِس تِم قریبی رشتہٕ دار تہِ آسن، تِمن خٲطرٕ چھُنہٕ جنازٕ پرُن، تِہنٛدِ خٲطرٕ نہٕ دعائے مغفرت۔ دعائے مغفرت کٔمِس؟ مےٚ دوٚپ تۄہہِ تکلیف دِمو نہٕ کینٛہہ، مگر تھوڑا دِیِو اورٕ تہِ تُہۍ جواب۔ دعائے مغفرت کٔمِس؟ ییٚلہِ مُسلمان گُزرِتھ مَرِ، تٔمۍ سٕنٛدِ خٲطرٕ أسۍ کرُن، اللهم اغفر لحينا وميتنا وشاهدنا۔ ییٚلہِ مُسلمان گُزرِتھ مول موج، تٔمِس وَنو، ربنا اغفر لي ولوالدي، خدایا، اَسہِ تہِ مغفرت، سٲنِس مٲلِس ماجہِ تہِ، وللمؤمنين والمؤمنات والمسلمين۔ یہِ دعائے مغفرت تٔمِس خٲطرٕ۔ کٲفرس نہٕ۔ گوٚو، یہِ چھُ عزت تہٕ وقار۔ نبی کریم صلی اللہ علیہ وسلم، سورہ توبہس منٛز غالباً چھُ یہِ کہِ یتھ منٛز صاف نبی کریم صلی اللہ علیہ وسلم تہِ آو منع کرنہٕ، اے نبی، مشرک کٲفرس خٲطرٕ، یعنی یُس نہٕ ایمان آسہِ، مُسلمان آسٮ۪س، اسلام چھُس نہٕ کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ نہٕ دعائے مغفرت۔ گوٚو، یہِ چھُ کتھ برکت؟ ایمانس، اسلامس۔ الحمدللہ، کتھ چھم یہِ ونٕنۍ کہِ اتھ اسلامس کوٗتاہ چھُ وقار۔ امہِ اسلامن فخر چھِ أسۍ کران تمہِ ساتہٕ۔ الحمدللہ، ییٚلہِ أمِس مُسلمانس عزت تہٕ وقار ییٚلہِ زِندٕ چھُ اور ییٚلہِ مران، تمہِ پتہٕ تہِ عزت تہٕ وقار۔ یِہوٚے ایمان، أتھۍ کٔرِو رٲچھ۔ یِہوٚے چھُ سُہ ایمان تہٕ اسلام یُس مدارِ نجات تہِ چھُ، مدارِ مغفرت تہِ چھُ۔ یعنی نجات چھُ تٔمۍ سٕے ییٚمِس اسلام آسہِ، مغفرت تٔمۍ سٕے ییٚمِس۔ ییٚتٮ۪ن نہٕ ایمان، تتٮ۪ن چھُنہٕ مغفرت۔ ییٚتٮ۪ن نہٕ ایمان، تتٮ۪ن چھُنہٕ نجات، بلکہِ چھِ۔ اور یِہوٚے ایمان تہٕ اسلامٕے چھُ سُہ یُس زن مدارِ قبول اعمال چھُ، یعنی تیٚلی گژھِ عمل قبول، تیٚلی گژھِ عمل قبول، سانہِ نماز قبول، سانہِ صدقہٕ خیرات زکوٰۃ دیُن قبول، حج کرُن قبول، رٕژر تہٕ خٲر کرُن قبول، صلہ رحمی، رشتہٕ دارن خبر اتر پرژھٕنۍ، تیٚلہِ میلہِ اجر تہٕ ثواب، ییٚلہِ گۄڈٕنیتھ کیٛاہ آسہِ؟ ایمان۔ اگر غٲر مسلم کوٗتاہ تہِ چیرٹی کرِ، صدقہٕ کرِ، خٲرات کرِ، ڈونیشن کرِ، مسجد بنایہِ، کٔدل بنایہِ، کیٛاہ بنایہِ، غریٖبن دِیہِ، تٔمِس کوٗتاہ ثواب؟ پتہٕ حض جواب دِیِو، کوٗتاہ ثواب چھُس؟ کِہیٖنۍ حض۔ آ، کتھ آیہِ۔ یہِ سورُے چھُ کتھ پٮ۪ٹھ؟ ایمانس پٮ۪ٹھ۔ ایمان یعنی عملن ہُنٛد مدار چھُ کتھ پٮ۪ٹھ؟ ییٚلہِ ایمان تہٕ اسلام، تیٚلہِ ییٚلہِ ژٕ لۄکٕٹ سے لۄکٕٹ نیکی کرکھ، چھوٹی سے چھوٹی نیکی، کۄس نیکی؟ مسلمانس ییٚلہِ أسۍ ملاقات کرو، اکھ مسلمان ییٚلہِ ڈٮ۪کہٕ مٕژرِ تٔمِس سمکھ ملاقات کرٮ۪س، اللہ کے نبی صلی اللہ علیہ وسلم فرماوان، فہی صدقۃ لہ، یہِ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ صدقہٕ تہٕ خٲرات یِوان ماننہٕ۔ کٔمِس ییٚلہِ مِلو؟ أکِس مسلمان بٲیِس، لۄکٕٹ سے لۄکٕٹ، کۄس نیکی؟ الکلمۃ، بیٚیِس حدیث پاکس منٛز فرموو نبی پاک صلی اللہ علیہ وسلم، دوٚپُکھ، الکلمۃ الصالحۃ، اصل کتھ، رٕژ کتھ، یۄس ژٕ پننِس مسلمان بٲیِس ونکھ، ییٚمہِ سۭتۍ تٔمِس دِل خۄش، یہِ تہِ چھُے چانہِ خٲطرٕ صدقہٕ تہٕ خٲرات۔ صدقہٕ تہٕ خٲرات نہ چھُ محترم اسلام تھوٚمُت یُتُے یوت، مسجد دِمو، تٔہر کڑو، ہۄتھ دِمو، یتھ دِمو، بلکہِ رٕژ کتھ۔ کیٛاہ گوٚو ژٕ چھُکھ نہٕ مالدار؟ کیٛاہ گوٚو ژٕ چھُکھ نہٕ سرمایہ دار؟ کیا ہوا تمہارے پاس دھن دولت نہیں؟ لیکن آقا علیہ السلام نے ارشاد فرمایا کہ تمہارا، چون کٲنٛسہِ مسلمان بٲیِس، ییٚلہِ ژٕ مسلمان چھُکھ، پتہٕ مسلمان بٲیِس ڈٮ۪کہٕ مٕژرِتھ میلُن یا تٔمِس رٕژ کتھ ونٕنۍ، یہِ تہِ چھُ چانہِ خٲطرٕ صدقہٕ تہٕ خٲرات۔ یہِ کمِچ خوٗبی چھِ أمِس؟ اسلامٕچ۔ اللہ۔ یہِ چھُ اَسہِ پروردگارن یہِ سرمایہِ دیُتمُت۔ ایمان، ییٚلہِ أسۍ اَمہِ سۭتۍ پنُن دِل سجروو، سجرووا کِنہٕ نہٕ؟ شک ما چھُ؟ انشاءاللہ نہٕ کینٛہہ، بلکہِ الحمدللہ۔ کیٛاہ؟ انشاءاللہ نہٕ اَتٮ۪ن کینٛہہ۔ نِوٕکیو، انشاءاللہ نہٕ، بلکہِ الحمدللہ۔ انشاءاللہ چھُ ییٚتٮ۪ن شک آسہِ، انشاءاللہ فجر پرو۔ الحمدللہ مغرب پوٚر، الحمدللہ مغرب پوٚر، انشاءاللہ خۄفتن۔ أسۍ چھِ مومن، الحمدللہ کِنہٕ انشاءاللہ؟ الحمدللہ۔ پننِس ایمانس تہٕ اعتقادس پٮ۪ٹھ گوٚژھ ژےٚ گۄڈٕنیتھ پننِس مسلمان آسنس یوٗتاہ یوٗتاہ یقین محکم آسُن، یِتھ کٲٹھۍ وٕنکیٚن راتھ چھِ۔ ہاں، اگر ژےٚ پوٗرٕ کائنات اَکہِ طرفہٕ گژھِ، دَپہِ، "ہو، وٕنکیٚن چھُ دۄہ"، مگر آپ جب جانتے ہیں، ژٕ مانکھ نہٕ کینٛہہ، وٕنکیٚن چھِ، کیٛازِ ژےٚ چھُے نہٕ اَتھ پٮ۪ٹھ یقین۔ پوٗرٕ اگر مسجدِ 99 نفر گٔے اَکہِ طرفہٕ، ژٕ چھُکھ کُنی زٔنۍ اَکہِ طرفہٕ، کوٗتاہ یقین چھُے ژےٚ کَتھ پٮ۪ٹھ؟ وٕنکیٚن شام، اَمہِ کھۄتہٕ تہِ زیادٕ گوٚژھُے ژےٚ اَتھ کَتھِ پٮ۪ٹھ آسُن کہِ بہٕ چھُس مُسلمان، بہٕ چھُس حقس پٮ۪ٹھ، الحمدللہ۔ یہِ گوٚژھ آسُن ایمان۔ گوٚو، وۄنۍ اَسہِ ایمانٕچ دولت میلے، اَمہِ سۭتۍ سجروو تہٕ سگنوو اَسہِ پنُن دِل، سگنووُن۔ مگر وۄنۍ چھُ اَسہِ بوٚڑ بارٕ چیٖز، ربِ کریٖمن ییٚلہِ سُہ ایمان دیُت، زندگی دِژٕن، اتھ ایمانس چھِ قدر، اتھ اسلامس چھِ قدر۔ وۄنۍ ربِ کریٖمن کوٚر اَسہِ یہِ اعزاز عطا، ربِ کریٖمن دیُت اَسہِ بوٚڑ بارٕ یہِ سرمایہِ تہِ، یہِ دولت تہِ، کہِ أسۍ بنٲیِن وۄنۍ مُسلمان۔ پتہٕ دِژ ربِ کریٖمن اَسہِ زندگی۔ کیٛاہ دِژٕن؟ یہِ زندگی یُس پروردگار سٕنٛدِ طرفہٕ بوٚڑ بارٕ انعام تہٕ اکرام چھُ۔ اتھ زندگی یُس ربِ کریم سُنٛد طرفہٕ اَسہِ بوٚڑ بارٕ انعام تہٕ اکرام چھُ، یہِ زندگی دِژٕن، اسلامی زندگی۔ لہذا چٲنۍ تہٕ میٲنۍ ذمہ دٲری چھِ کہِ پنُن یہِ وۄنۍ اسلام یہِ سگناوہون کمہِ سۭتۍ؟ نیک عملو سۭتۍ۔ اتھ زندگی چھِ وۄنۍ قدر، یہ اللہ تبارک و تعالیٰ کی طرف سے ایک عظیم تحفہ ہے۔ سۄ گٔے کۄس تحفہٕ؟ زندگی، اسلامی زندگی۔ پروردگارن دِژ اَسہِ زندگی تہِ، أسۍ چھِ حیات تہِ، زندٕ تہِ وٕنکٮ۪ن، مگر اتھ سۭتۍ سۭتۍ دیُت پروردگارن اَسہِ کُس؟ ایمانٕچ دولت تہِ۔ ییٚلہِ اَسہِ یِم چیٖز میلے، زندگی ملی، ایمان کی زندگی، زندگی ملی وہ اسلام کی زندگی، وۄنۍ چھِ چٲنۍ تہٕ میٲنۍ ذمہ دٲری یہِ سگناوٕنۍ، اتھ سگ دیُن۔ کمہِ سۭتۍ؟ نیک عملو سۭتۍ۔ یتھ پاک پروردگارن صاف ارشاد فرمو، "والعصر ان الانسان لفی"، زمانے کی قسم ہے، پروردگار وقتٕچ قدر تہِ اجاگر کٔرِتھ، وقتٕچ اہمیت تہِ بیان کٔرِتھ، اتھ وقتس یُس راتس تہٕ دۄہس پٮ۪ٹھ مشتمل چھُ، یہ کبھی رات ہے، کبھی دن ہے، یِہوٚے وقت گاہے رب کریم امہِ وقتٕچ قدر تہٕ عظمت بیان کٔرِتھ فرمان، "والفجر وليال عشر"، گاہے "والعصر"، گاہے "واللیل اذا سجیٰ"۔ مختلف جاین وقت کٮ۪ن حصن ہُنٛد قسم کھٮ۪تھ پروردگار وقتٕچ اہمیت اجاگر چھُ کران۔ گوٚو رب کریمن دِژ اَسہِ زندگی، یہِ چھُ بوٚڑ بارٕ احسان، مگر أتھۍ زندگی چھِ أسۍ کیٛاہ کران؟ بے قدری۔ کیٛاہ چھِ کران؟ بے قدری۔ بے قدری کران۔ رب کریمن یہ تحفہ دیا، یہ زندگی سا انمول تحفہ، یہ نہ امہِ موٗجوٗب کینٛہہ کہ ہم دن بھر اللہ تعالیٰ بچٲیِن بے حیٲیی کامٮ۪ن منٛز، بد کامٮ۪ن منٛز، لغو فضول کامٮ۪ن منٛز۔ نہیں، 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 نہیں۔ مسلمان سٕنٛز شان چھِ یِہوٚے کہ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا کہ بہترین اسلامی نشانی چھِ یہِ، بہترین، من حسن اسلام المرء، أکِس انسان سُنٛد بہترین اسلام چھُ وۄنۍ یِہوٚے۔ یہاں تک کہ نبی صلی اللہ علیہ وسلم دوٚپُن، بے فضول تہٕ لغو کامہِ ترک کر۔ اگر ژٕ پنُن پان، کیٛاہ صحیح حدیث پاک چھُ، نبی پاک صلی اللہ علیہ وسلم دوٚپُن، انسان سُنٛد بہترین اسلامٕچ نشانی کیٛاہ؟ اَسہِ چھِ زندگی تہِ، وۄنۍ چون اسلام بہتر چھا یا غلط چھا؟ بہتر اسلامٕچ علامت، بہتر مسلمان آسنٕچ نشانی تہٕ آیڈینٹیفکیشن۔ فرموو نبی پاک صلی اللہ علیہ وسلم کہ مسلمان گوٚژھ ایوائڈ کرُن، پتھ ترٛاوُن تِم چیٖز یِم زن لایعنی چھِ، تِم چیٖز یِمن نہٕ نہ دُنیٲوی فٲیدٕ تہٕ نہ دیٖنی فٲیدٕ، نہ اُخروی فٲیدٕ تہٕ نہ دیٖنی فٲیدٕ، یعنی یتھ زن عربیس منٛز چھِ ونان لایعنی، یتھ منٛز تُہۍ چھِو ونان کٲشِر پٲٹھۍ فضوٗل کامہِ، یتھ أسۍ ونان لغو کامہِ، نہ یتھ دُنیٲوی کانٛہہ فٲیدٕ تہٕ نہ ٲخرتی اعتبار۔ اگر انسان لغو، فضوٗل، بکواس کامٮ۪ن منٛز چھُ دۄہ تہٕ راتھ گُزاران، پنٕنۍ یہِ قۭمتی زندگی صرف کران، سمجھ لینا، یہِ چھےٚ نہٕ چانہِ اسلامٕچ بہتریٖن نشٲنی تہٕ علامت۔ تُہۍ وٕچھِو، اگر میون جوان بوے حساب کرِ تہٕ انداز لگایہِ، چٲنۍ تہٕ میٲنۍ زندگی چھِ اکثر تہٕ بیشتر لغو تہٕ فضوٗل کامٮ۪ن منٛز۔ کیٛاہ گوٚو تہٕ دُکان پینجن، کیٛاہ گوٚو تہٕ وتن ہٕنٛز زیٖنت، کیٛاہ گوٚو تہٕ سڑکن ہٕنٛز زیٖنت، کیٛاہ گوٚو تہٕ بازرٕچ زیٖنت، کیٛاہ گٔے تہٕ دُکان پینجن ہٕنٛز زیٖنت، کیٛاہ گوٚو تہٕ تُجہِ کھٮ۪نہٕ والٮ۪ن ہٕنٛز زیٖنت۔ اے مسلمان بھائی، ژٕ نہ چھُکھ وتن ہٕنٛز زیٖنت خٲطرٕ دُنیاہس منٛز آمُت کینٛہہ۔ اے مسلمان بایا، ژٕ نہ چھُکھ دُکان پینجن ہٕنٛز زیٖنت بننہٕ خٲطرٕ آمُت کینٛہہ، ژٕ نہ چھُکھ سڑکن گتھ کرنہٕ خٲطرٕ آمُت کینٛہہ، بلکہ پروردگارن دوٚپُے، چٲنۍ زیٖنت گٔژھ آسٕنۍ، چانہِ سۭتۍ اگر زیٖنت گٔژھ لگٕنۍ، یہِ گٔژھ مسجد پاکس ہٕنٛز زیٖنت لگٕنۍ۔ کیٛازِ کِنہٕ نہٕ؟ مسجد پاکن منٛز، یہِ گوٚو الحمدللہ، وۄنۍ چھَنہٕ پَے یہِ چھا أزۍ ییٚتہِ مسجد ہٕنٛز یہِ رونق کِنہٕ یہِ چھُ مُسلسلٕے آسان۔ تُہۍ وٕچھِو سانٮ۪ن بازرن منٛز، سانٮ۪ن مارکیٹن زیٖنت کیٛاہ چھِ لُکن ہٕنٛز بھیڑ بھاڑ۔ اگر خالی دکھائی دیتی ہے، تِم چھِ سانہِ مسجد پاک۔ ییٚتہِ فجرس تکبیر پرنہٕ خٲطرٕ چھُنہٕ آسان کانٛہہ، ییٚتہِ فجرس اذان دِنہٕ خٲطرٕ چھُنہٕ آسان کانٛہہ۔ اسہِ دپیاو کہِ چون زیٖنت، ژٕ نا گوٚژھکھ لغو تہِ کرُن۔ اکھ انسان گوٚژھ، اکھ انسان مسلمان، یہِ گوٚژھ محاسبہٕ کرُن کہِ مےٚ یۄس یہِ کٲم کٔر، اتھ کیٛاہ دیٖنی فٲیدٕ چھُ تہٕ اتھ کیٛاہ دُنیٲوی؟ مےٚ کیٛازِ کٔر یہِ کٲم؟ اما بہٕ کیٛاہ اوسُس یہِ کران؟ کیٛازِ؟ یہِ چھُنہٕ أسۍ سونٛچان، وَلہٕ تامَتھ دِمو ہوکُن چکر، تامَتھ کرو ٹایم پاس۔ یہِ چھِ حظ أسۍ کیٛاہ؟ نہ، چھُوا تُہۍ کھوژان چھِو؟ اصٕل پٲٹھۍ حظ، بٲے برادری دِیِو تُہۍ تہِ جواب۔ کیٛاہ؟ بہٕ چھُس پننِس پانس تہِ نصیحت کران تہٕ تۄہہِ باین تہِ نصیحت۔ اللہ تعالیٰ بنٲیِن سانہِ خٲطرٕ ہدایت۔ بہٕ کرٕ ہا کتھ اکھ، آز چھُ میون جوان بوے ونان، ولہٕ آز گژھو تامتھ باغس کُن، ولہٕ آز گِنٛدو تامتھ کیرم بورڈ، ولہٕ آز گِنٛدو موبایلس تامتھ گیمہ گِنٛدو، کیٛازِ تامتھ کرو ٹایم پاس۔ مگر اسلامن کُنہِ جایہِ ٹایم پاسُک کنسپٹ تہٕ تصور دیُتُن کِہیٖنۍ۔ اتہِ چھُنہٕ اسلامس، اتہِ چھِ رژھِ رژھِ کیٛاہ قدر تہٕ قۭمتھ۔ بلکہ حدیث شریف اوس مطالعہ کران صُبحن۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، دوٚپُن، اگر قیامت برپا گژھِ، کۄس حظ؟ قیامت۔ قیامت گژھِ، امہِ پتہٕ خٲطرٕ کوٚت چھُ وۄنۍ دَوُن؟ گۄڈٕ گژھِ قیامت، پتہٕ کوٚت چھُ دَوُن؟ پتہٕ چھُ دَوُن روزِ محشرس کُن۔ اے شاباش، روزِ محشر، یتھ ونان أسۍ حساب خٲطرٕ چھُ۔ دوٚپ نبی کریم صلی اللہ علیہ وسلم، اگر تۄہہِ منٛز کٲنٛسہِ انسانس تمہِ ساتہٕ لۄکُٹ کھٔزٕر کُل، لۄکُٹ کھٔزٕر کُل، کُس حظ؟ کھٔزٕر کُل۔ لۄکُٹ کھٔزٕر کُل، یا ونوس أسۍ آز چھِ ونان لۄکُٹ ژوٗنٛٹھۍ کُل۔ لۄکُٹ کھٔزٕر کُل آسہِ وۄنۍ اتھس منٛز، یپٲرۍ گٔے قیامت برپا، تُہۍ چھِو أتھۍ حالس منٛز، یپٲرۍ اگر حساب خٲطرٕ محشر کِس میدانس منٛز دوان چھِ، تمہِ ساتہٕ تہِ کٔرۍزیو یہِ نیکی، یہِ کھٔزٕر کُل ییٖزیو گۄڈٕ اتھ رُیِتھ۔ کیٛاہ ییٖزیو؟ رُیِتھ۔ تُہۍ چھِو رُیتھٕے ونان گۄڈٕ۔ أسۍ چھِ ونان اسلام آباد ؤیِتھ۔ ییٖزیو ؤیِتھ تہٕ رُیِتھ تہِ کھٔزٕر کُل، پھر اس کے بعد حساب کے لیے آنا۔ یعنی اگر یہِ مختصر ٹایم چھُ، اتھ منٛز تہِ کٔرِو کانٛہہ نتہٕ کانٛہہ نیکی۔ کانٛہہ نتہٕ کانٛہہ نیکی۔ أسۍ چھِ دپان، شامن چھُ مےٚ اوٗرۍ گژھُن۔ شامن چھُ مےٚ کتو گژھُن پگاہ، گژھُن کٲلۍ کٮ۪تھ، تہٕ ژےٚ کتھو ٹینشن؟ یہِ چھُ رٮ۪تھ برونٛٹھ تھاوُن چھُٹی، وۄنۍ چھُنہٕ اَسہِ نِشٲنۍ۔ کرو نیا آتھوار، تہٕ ژٕ کتھو أزۍ پٮ۪ٹھ بوم رٔٹِتھ؟ ترٛاوُن نرِ یَلہٕ، نیرٕ کامہِ، بہٕ چھُس ریسٹس۔ کیٛاہ اَسہِ چھُ پھلٲنی دۄہ ہور گژھُن، اَسہِ ٲسۍ تن معموٗلی کٲم، بے ادبی معاف۔ أسۍ چھِ دۄہسٕے بیٚہوان، کیٛازِ آز چھُ اَسہِ شامن گژھُن پۄپھِ ہُنٛد، اَسہِ شامن چھُ پۄپھِ ہُنٛد گژھُن، دۄہسٕے کتھ پریشان؟ ژےٚ کتھ ترٛٲوٕتھ مسجد؟ سُہ چھُ پگاہ گژھُن، سُہ چھُ کٲلۍ کٮ۪تھ گژھُن، شامن چھُ مہراز گژھُن، یہِ چھُ صُبحٕے پٮ۪ٹھانٕے آوُر۔ مسجد بنٛد، نٮ۪ماز بنٛد، کیٛازِ؟ شامن چھُ گژھُن۔ تُہۍ چھِو مےٚ کُن۔ نبی کریم صلی اللہ علیہ وسلم دوٚپ، اگر قیامت تہِ گژھِ برپا، تمہارے ہاتھ میں اگر وہ کھجور کا درخت چھوٹا ہے، ہاں، اس کو پھر لگا کے پھر محشر کے میدان میں جانا۔ یہِ کَمہِ موٗجوٗب؟ یہِ دیُتُکھ ہٮ۪س کہِ کوٗت تہِ پۄہر آسہِ، اَتھ منٛز تہِ کٔرِو لۄکٕٹ سے لۄکٕٹ نیکی۔ کھٔزٕر کُل لگاوُن، یہِ تہِ چھِ نیکی۔ یہِ تُہۍ دٔپِو، یِم اوس نہ حظ أمِس، یہِ ٲس کھٔزٕر کُل لگاوُن، یہِ تہِ ٲس نیکی تہٕ رٕژر۔ ییٚلہِ تِہنٛدیو جدو اجدادو کُلۍ ٲسۍ رُوۍمٕتۍ، تِم ڈوٗنہِ کُلۍ چھا؟ کتھ چھا سمجھ یِوان؟ تِم ژوٗنٛٹھۍ کُلۍ، تیٚلی چھُ تُہۍ وٕنکیٚن تُہنٛز پورٕ فٲیدٕ تُلان۔ یا تیٚلی چھُ سُہ مخلوق خۄدا سُہ غذا تہٕ کھٮ۪ن چٮ۪ن واتان۔ یہِ تہِ چھُ نیکی۔ تہٕ کتھ اوسُس بہٕ کران کہِ ٹایم پاسُک کنسپٹ چھُنہٕ اسلامس منٛز۔ وَلہٕ تامَتھ گِنٛدو کتھ کیرم بورڈس، تامَتھ گِنٛدو گیم تہٕ تامَتھ کھالون ہُہ ہیوٚر تہٕ بۄن۔ نہیں، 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 اَتہِ چھُ لمحہ آسان، لمحہ آسان کٔرِتھ غٲر۔ پروردگارن یۄس یہِ زندگی دِژ، یہِ چھِ اَسہِ انمول تحفہٕ۔ یہِ کۄس تحفہٕ چھُ اَسہِ؟ حدیث شریف چھُ تۄہہِ بوٗزمُت امام مسلمس منٛز۔ یہِ زندگی ہٕنٛدۍ لمحات یوٚتام چھِ اَسہِ۔ اللہ کے نبی صلی اللہ علیہ وسلم فرماتے ہیں، ابو ہریرہ روایت کران، اذا مات الانسان انقطع عنہ عملہ، ییٚلہِ انسان مرِ، ییٚلہِ انسان مرِ۔ أسۍ چھِ وٕنکیٚن الحمدللہ زندٕ۔ سٲنِس جسمس منٛز، یتھ مازس منٛز چھُ روح تہٕ أسۍ چھِ زندٕ۔ لیکن مگر ییٚلہِ روح جسم نِش الگ گژھِ، أتھۍ چھِ ونان مرُن تہٕ موت۔ چھِ حظ؟ حواس گژھن ختم۔ یۄس أسۍ سونٛگان ٲسۍ، مُشک ٲسۍ یِوان، ٹیسٹ ٲسۍ کران، وٕچھان ٲسۍ، یہ ختم ہو جائے گا، روح ہمارے جسم سے الگ ہو جائے گی۔ اتھ چھِ أسۍ ونان موت۔ ییٚلہِ موت یی، اللہ کے نبی فرماتے ہیں صلی اللہ علیہ وسلم، اذا مات الانسان، ییٚلہِ انسان موٗد، یعنی یہِ روح گوٚو جسم نِش، انقطع عنہ عملہ، أتی چھُ نیکین ہُنٛد دفتر بنٛد گژھان۔ اللہ۔ وٕنیُک تام ییٖژاہ ژٕ ہیٚککھ نیکی کٔرِتھ، ژٕ وۄتھ وٕنۍ تھوٚد، رٲتۍ لاگس 1,00,000 رکٲژ پَر، 1,000 رکٲژ گژھِ۔ تہٕ خۄدایَن یِم فرشتہٕ اَسہِ مُقرر تھٲومٕتۍ چھِ کرامن تہٕ کاتبین، تِم تھکن نہٕ ثواب لیکھنس۔ ژٕ کۭژاہ تہِ نیکی کرکھ، یہِ چھُے موقعہٕ۔ الدنیا مزرعة الآخرة۔ یہِ دُنیا چھُ ٲخرتٕچ کھیتی۔ یوٗتاہ خۄش چھُ تیوٗتاہ رُو، تیوٗتاہ رُو۔ اَتہِ تھکہِ نہٕ کانٛہہ، اَتہِ تھکن نہٕ فرشتہٕ کینٛہہ، اَتہِ تھکہِ نہٕ اللہ وحدہ لا شریک اجر تہٕ ثواب دِنہٕ نِش۔ جتنا چاہے تو کر لے، تو ہزار ہزار رکعتیں پڑھ، تو کتنا خیر کر، نیکی کر، پروردگار تھٲوِ چون یہِ رژھِ رژھِ لیٖکھِتھ تہٕ درج۔ پروردگار کرِ نہٕ چون اجر تہٕ ثواب ضایع تہٕ رایگان ایک ایک نہیں۔ فمن یعمل مثقال ذرة خیرا یرہ، جو بھی ذرہ برابر، ذرہ برابر نیکی کرے گا، یرہ، اللہ اس کو بھی دیکھتا ہے۔ فمن یعمل مثقال ذرة، ذرہ چھُ ونان سمال پارٹ، ییٚلہِ أسۍ دروازٕ کِنۍ ترٛڑِ کِنۍ چھِنہ سُہ گاش یِوان منٛزٕ، پتہٕ چھِ آسان تِم تَتھ آفتاب ترٛڑِ مٔنٛزۍ تِم کیٛاہ تام ذرٕ وۄتھان، زٕژٕ ہِش، تٔتھۍ چھِ ونان ذرٕ۔ لۄکُٹ پیوٗنٛت، یُس تُہۍ لۄکُٹ پیوٗنٛت خٲر تہِ کٔرِو، تُہۍ سُہ تنہٲیی منٛز کٔرِوا، خلوتس منٛز کٔرِوا، کتھٮ۪ن کٔرِوا، ییٚتٮ۪ن نہٕ کانٛہہ ژےٚ وٕچھان تہِ آسی، اللہ تبارک و تعالیٰ فرماتا، فمن یعمل مثقال ذرة خیرا، خیرا، خیر یعنی بھلائی، رٕژر، یرہ، اللہ تعالیٰ اس کو بھی دیکھتا ہے۔ یہِ رۄبِ کریم چھُ ییٖژاہ ژٕ رٕژر کرکھ، نیکی کرکھ، نماز پرکھ، صدقات کرکھ، لُکن فٲیدٕ واتناوکھ، رٕژر کرکھ پننہِ طور پر، اللہ تعالیٰ کرِ درج۔ اتہِ گژھِ نہٕ یہِ دفتر بنٛد۔ کینٛہہ۔ کُس دفتر؟ نیکی ہُنٛد لیکھنُک۔ جب جب تو لکھے کرے گا، ییٚلہِ تہِ ژٕ رٕژر کرکھ، یی ژےٚ درج۔ یہِ گژھِ چٲنِس نامۂ اعمالس منٛز کریڈٹ جمع گژھِ۔ اتہِ گژھِ نہٕ کم۔ کینٛہہ۔ اتہِ العیاذ باللہ، پروردگار بچٲیِن، اتہِ گژھِ نہٕ دھاندلی کینٛہہ۔ اتہِ یہِ انسانن کوٚرمُت آسہِ، یہِ ژےٚ یاد روزیا یا مت روزیا، مگر پروردگارن تھوٚو یہِ لیکھنٲیِتھ فرشتن اتھِ۔ ژےٚ روزی نہٕ وہمہٕ گُمانس منٛز تہِ، اما مےٚ چھےٚ یہِ نیکی کٔرمٕژ تہٕ مےٚ نہ اوس یادٕے، یہِ اوسُم مٔشتٕے گوٚمُت۔ ہُم پتہٕ ییٚلہِ أسۍ منٛزٕ چھُنہ گرِ پونٛسہٕ لبان، ییٚلہِ سُہ چندٕ منٛز نیران، ٹوٹھ ٲس صدرِ منٛز ورِ منٛز، أمِس دوٚپ، ٹوٹھ، ژےٚ اوسُے صدرِ منٛز ہُتہِ، ہا، مےٚ نہ اوس یہِ یادٕے، کوٗتاہ خۄش گژھان۔ چھُنہٕ خوشی گژھان؟ یِتھَے کٔنۍ ییٚلہِ یِم اجر تہٕ نیکی وٕچھ، مگر یِم نیکی چھُو توٚتُے تام ہیٚکِو کٔرِتھ، یوٚتام زَن یِم شاہ ٹوٗنٛکۍ چھِ۔ کٕم چھِ؟ شاہ ٹوٗنٛکۍ وَنان گوٚو یوٚتام أسۍ زِندٕ چھِ۔ یُتھُے یہِ شاہ ٹوٗنٛکۍ بنٛد گوٚو، پَتہٕ ہیٚکہِ نہٕ اِنسان وۄنۍ کِہیٖنۍ کٔرِتھ۔ یا اگر وۄنۍ قبرِ منٛز نٮ۪ماز پَرِ، دروٗد پَرِ، کیٛاہ کَرِ، سُہ گژھٮ۪س نہٕ نامۂ اعمالَس منٛز درٕج۔ کٕم دُعا کَرِ، أتھی چھُ گژھان بنٛد۔ یہِ اوس اوٚتام موقعہٕ، وۄنۍ نہٕ۔ انسان حسرت کرے گا، ہائے تہٕ افسوس کرے گا، لولا اخرتنی الی اجل قریب۔ سورہ منافقونس منٛز، خدایا کیوں نہیں دیتا مجھے تھوڑی سی مہلت، اوٚڑ رژھ، اکھ گھنٹہٕ، بہٕ گژھٕ ہا واپس، بہٕ گژھٕ ہا واپس۔ وۄنۍ آوُم سمجھ، مگر وۄنۍ کیٛاہ گژھِ؟ وۄنۍ موقعہٕ۔ ییٚلہِ ایگزامس منٛز آسان چھُ بچہٕ، میون گوٚبُر چھُ أتھی جوان سٲری، ییٚلہِ یِمن ٹینتھُک پیپر بُتھِ کنہِ چھِ دِوان، ییٚلہِ کوسچن پیپرس نظر چھِ پٮ۪وان، اگر أمِس اوٚتام چھِ آسان أمِس دِتمٕتۍ 6 رٮ۪تھ ؤری پریپریشن خٲطرٕ۔ کمہِ خٲطرٕ؟ پریپریشن خٲطرٕ۔ تیٲری خٲطرٕ۔ نیر 6 رٮ۪تن پَر یہِ، یہِ ژےٚ خۄش چھُے تیوٗتاہ کر یاد۔ یُس وۄنۍ دربٕدٔری کران سُہ کران، یا یُس پران تہٕ سُہ چھُ تیُتھُے تیٚلہِ لبان، ییٚلہِ أمِس پرچہٕ چھُ پٮ۪وان بُتھِ کنہِ، پتہٕ چھُ دپان أمِس ایگزامنرس، بس، کاش یہِ ایگزامنر، یُس حظ رٲچھ چھُ أمِس آسان، کاش یہِ مےٚ 5 منٹ دیُن مۄہلت، بہٕ ہاوے ژےٚ ترٛٮ۪ن کوسچنن ژھٕنہٕ ہا بہٕ أتھی یاد کٔرِتھ، ترٛٮ۪ن کوسچنن دِمہٕ ہا بہٕ أتھی نظر، پیپر ژھٕنہٕ ہا بہٕ کلیئر۔ مگر اتہِ چھِنہٕ 5 منٹن مۄہلت کیٛاہ، أمِس دِنہٕ گردن تہِ یُکُن پھِرنہٕ، کیٛازِ یہِ چھُ وقت، وقت کی بات ہوتی ہے۔ یِتھَے کٔنۍ ییٚلہِ اِنسان موٗد، پتہٕ دی گرٛٮ۪کھ، لولا اخرتنی، اے خداے، مےٚ دِ تھوڑا مہلت، تھوڑی سی مہلت دے دے، إلى أجل قريب، تھوڑی سی مہلت۔ ہا، ژٕ کیٛاہ کرکھ؟ بہٕ حض کرٕ ہا پروردگار صدقہٕ، خیرات کرٕ ہا بہٕ۔ وأكن من الصالحين، بہٕ بنہٕ ہا نیکوکار۔ کیٛاہ اللہ تبارک و تعالیٰ دِیا مرنہٕ پتہٕ انسانس موقعہٕ؟ کیٛاہ اللہ تبارک و تعالیٰ تھوڑی سی مہلت انسان کو مرنے کے بعد دے گا؟ یہِ چھا پاسِبل؟ اتھ دیُت پروردگارن صاف تر جواب، دوٚپُن، ولن يؤخر الله، ہرگز دی نہٕ اللہ تبارک و تعالیٰ پتہٕ کٲنٛسہِ موقعہٕ۔ یُس موقعہٕ اوس دیُن، سُہ دیُتُن۔ کھُلہٕ ڈیٖل۔ یوٗتاہ چھو عیش، کٔرۍتو راتھ دۄہ کٔرۍتو۔ یہِ چھُ پروردگارن دیُتمُت۔ یوٚتام یہِ زندگٲنی چھِ، کۭژاہ بٔڑ نعمت چھِ وۄنۍ۔ نہ حض، وۄنۍ اَسہِ گٔے غلطی، گۄناہ گٔے، گٔمٕتۍ چھِ۔ أسۍ آے یوٚتَن، خۄدایا اَسہِ دِ معٲفی۔ اَسہِ کوٚر توبہٕ، چھا حض؟ شوٗب چھَس۔ مگر سُنے، اگر انسانن یہِ توبہٕ حیٲتی منٛز کوٚر، گوٚو یہِ زندگٲنی چھُ بوٚڑ بارٕ تحفہٕ۔ یوٗتاہ رٕژر کرو، نیکی کرو، خیر کرو، زندگی چھِ تہٕ توبہٕ تہِ کرو۔ اَسہِ گٔے پتھ کُن غلطی گۄناہ، مےٚ تہِ گٔے گۄناہ، ژےٚ گٔے گۄناہ، غلطی، لیکن زندگی چھِ توبہٕ کرٕنۍ۔ توبٕکۍ دروازٕ گٔے نہٕ وُنہِ بنٛد۔ توبٕکۍ دروازٕ گژھن بنٛد دۄن وقتن۔ کٔژَن؟ دۄن۔ اکھ وقت گوٚو یُس مےٚ وُنۍ ووٚن، ییٚلہِ انسانس روح لگہِ نیرنہِ، پتہٕ دِیہِ کرٛٮ۪کہٕ، سُہ یی نہٕ قبوٗل کرنہٕ۔ سۄ دِژے پتہٕ فرعونن تہِ کرٛٮ۪کھ، مگر تٔمۍ ییٚلہِ وُچھمُت اوس، وۄنۍ چھَس نہٕ، سۄ گٔیَس نہٕ پتہٕ قبوٗل۔ یِتھَے کٔنۍ دوٚیِم ٹایم گوٚو، ییٚلہِ توبُک دروازٕ بنٛد گژھِ کر، ییٚلہِ قیامتٕچ ٲخری نشٲنی ظٲہِر گژھِ، کہِ آفتاب یُس مشرق کہِ طرفہٕ نیران چھُ، یہِ نیرِ نہٕ مشرق طرفہٕ کینٛہہ۔ یہِ کپٲرۍ نیرِ؟ مغرب طرفہٕ۔ ییٚلہِ مغربن آفتاب نیرِ، یپٲرۍ روزُن چھُ، تپٲری نیرِ، أتھی گژھن توبٕکۍ دروازٕ۔ بہٕ چھُسو تۄہہِ کتھ پاوان یاد کہِ یہِ زندگی کۭژاہ اہم چھِ۔ غلطی گٔے، کوتاہی گٔے، توبہٕ کرو۔ زندگی چھِ، استغفار کرو۔ زندگی چھِ، نیکی کرو۔ لیکن اذا مات، ییٚلہِ موٗد، انقطع عنہ عملہ، نیکین ہُنٛد دفتر گوٚو۔ یہِ کتھ چھِ شوٗب؟ زندگی۔ کیٛاہ یہِ زندگی چھا امہِ خٲطرٕ وۄنۍ؟ کیٛاہ ہم اس کو ضائع کریں؟ کیٛاہ زندگی چھا امہِ خٲطرٕ أسۍ کرو تباہ تہٕ برباد؟ کیٛاہ یہِ زندگی چھِ میانہِ جوان بایا وۄنۍ امہِ خٲطرٕ أسۍ کرو یہِ صرف تہٕ خرٕچ منشیاتن منٛز، ڈرگسن منٛز؟ کیٛاہ یہِ زندگی اللہ نے اس لیے دی کہ أسۍ ٹھُکو پننٮ۪ن رگن منٛز منشیات تہٕ ڈرگس، تِم انجیکشن یِم سانہِ زندگی تباہ تہٕ برباد چھِ کران؟ کیٛاہ یہِ زندگی چھا پروردگارن امہِ موٗجوٗب دِژمٕژ کہِ أسۍ ژھٕنو پنُن پان پھاسہِ آویزان؟ کیٛاہ یہِ زندگی چھا رب کریمن امہِ موٗجوٗب دِژمٕژ کہِ أسۍ ژھٕنو کۄلہِ وۄٹھ؟ ہمیں یہ اللہ تبارک و تعالیٰ کی طرف سے بڑا تحفہ ہے، انعام ہے یہ زندگی۔ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ ژےٚ نِش تہٕ مےٚ نِش امانت۔ اتھ متعلق کری پروردگار پرٛژھ گٲر۔ یہِ نا چھُ خودکشی کرنہٕ موٗجوٗب، یہِ نا چھُ سوسائیڈ کرنہٕ موٗجوٗب کینٛہہ۔ ییٚتٮ۪ن چھِ میٲنۍ بُزرگ تہِ، یِمو وٕچھ زندگی اُتار تہِ تہٕ چڑاو تہِ، یِمو وٕچھ شُہُل تہِ تہٕ تاپھ تہِ، نہ روٗد شُہُل تہٕ نہ روٗد غم تہٕ نہ روٗز پریشٲنی، نہ روٗز خوشی، نہ روٗز ہُہ، بلکہِ زندگی آیہِ۔ غریٖبی تہِ وٕچھ، امیٖری تہِ وٕچھ، تنگی تہِ وٕچھ، مالدٲری تہِ وٕچھ، سایہِ تہِ وٕچھ تہٕ تاپھ تہِ وٕچھ، زندگی روٗز نہٕ کینٛہہ۔ مگر میانہِ جوان بایا، بس ایک مرتبہ کیا تو 10ویں میں فیل ہو گیا، بٔہِم منٛز درٛاو پاس تہٕ یہِ ژھٕنۍ پان مٲرِتھ۔ ہاں، بٔہِم منٛز درٛاو فیل تہٕ یہِ ژھٕنۍ پان مٲرِتھ۔ أمِس روزگار میلیو نہٕ، یہِ ژھٕنۍ پان مٲرِتھ تہٕ سوسائیڈ کرِ۔ أمِس میلے کُنہِ مٲدانس منٛز ناکٲمی۔ یہِ چھُ دپان، مےٚ چھُنہٕ وۄنۍ مقصدٕے زندگی ہُنٛد، مےٚ اوس یُتُے مقصد، مےٚ میلیو نہٕ سُہ چیٖز۔ کیٛاہ زندگی ہُنٛد مقصد اوس أمِس یِہوٚے TTC پاس کرُن یوت؟ أمِس اوسا زندگی ہُنٛد مقصد روزگارٕے یوت؟ أمِس بیٚنہِ میانہِ چھُنہٕ اولاد میلان، یہِ چھُ دَپان، بہٕ گژھٕ وۄنۍ گلنی، سۄ شورٕ گٔژھ وۄنۍ مرنی۔ کیٛازِ؟ ییٚلہِ نہٕ چھُم اولادٕے۔ چھُنہٕ حض؟ أمِس چھُنہٕ کانٛہہ چیٖز میلنٕے۔ دُنیٲوی عشقِ مجازی، اللہ تعالیٰ بچٲیِن، یُس گۄناہ چھُ۔ مجازی عشق، محبت میلیوس نہٕ دُنیاہُک، یہِ چھُ تَتھ پٮ۪ٹھ ژھٕنان پان کَتھ آویزان ترٛٹہِ۔ پھاسہِ کُٹھِس۔ میں کہنا چاہتا ہوں، کیٛاہ چون تہٕ میون مقصد چھا بس بٔہمہِ پاس؟ بٔہمہِ گوٚو نہٕ پاسٕے تہٕ پتہٕ پان مارُن۔ أمِس میلیو نہٕ روزگار، أمِس اوس یُتُے مقصد یوت۔ کیٛاہ خۄدایَن اوس اَمہِ موٗجوٗب ژٕ پٲدٕ کوٚرمُت کہِ ژےٚ چھُے اَکُے مقصد زندگی ہُنٛد، سُہ گوٚو TTC پاس کرُن تہٕ روزگار کَرُن؟ اللہ تبارک و تعالیٰ فرمان، افحسبتم انما خلقناکم عبثا؟ تۄہہِ ما چھُو یہِ گُمان کہِ أسۍ چھِو تۄہہِ بیکار پٲدٕ کٔرمٕتۍ؟ خۄداے دَپان، ییٚلہِ تُہۍ یہِ گُمان کٔرِو، بیکار چھُنو بہٕ بنٲومٕتۍ۔ ییٚتہِ چھُنہٕ میانہِ ماجہِ بیٚنہِ اگر نہٕ اولاد روزِ، سۄ چھِ دَپان، بہٕ گٔژھٕس مَرٕنۍ وۄنۍ۔ ییٚلہِ نہٕ اولاد تہٕ أمِس چھِ گژھان، مےٚ چھِ وۄنۍ دُنیہٕکۍ تسکیٖن گٔمٕتۍ، بہٕ چھَس دَپان، بہٕ گٔژھٕس وۄنۍ، کیٛازِ اولادٕے چھُنہٕ۔ بہٕ وَنہٕ تہٕ یِمن نہٕ اولاد اوس، یِمو نہٕ ہیٚچھ یا، ییٚتہِ ٲس سٲنۍ موج حضرت سیدتنا ام المؤمنین صدیقہ رضی اللہ، حضرت عائشہ صدیقہ، صدیقہ۔ ام المؤمنین، اولاد اوس نہٕ کینٛہہ۔ اولاد اوس نہٕ کینٛہہ۔ کیا ان کی زندگی کا مقصد یہی نہیں؟ تِمو جیا، اس کے بعد زندگی جی، تِمو کٔر دینس خدمت۔ تمام اگر أسۍ وٕچھو، تِمو صحابہ کرامو منٛز تہِ شان، یِمو ساروی کھۄتہٕ زیادٕ چھِ حدیث روایت کٔرمٕتۍ۔ تِم تِم حدیث، تِم تِم مسلہٕ ؤنِتھ اَسہِ أزۍ اُمتس تام واتنٲوِتھ، یوٚتَن نہٕ بڑِ بڑِ صحابہ کرام وٲتۍ کینٛہہ۔ امت پر عائشہ صدیقہ کا احسان ہے کہ تِم حدیث کٔرۍ تِمو بیان، یِم نہٕ ابوبکر صدیقن ہیٚکۍ بیان کٔرِتھ، یِم نہٕ عمر فاروقن ہیٚکۍ بیان کٔرِتھ۔ اگر اَسہِ نِش آسہِ ہا، نہ، وۄنۍ کیٛاہ چھِ مےٚ زندگی مقصد؟ نہ، نہ، تِمو ہیٚژ خۄدایَن بٔڑ بار کٲم۔ بہٕ اوسُس کَتھ اَکھ وَنان، یہِ زندگی چھَنہٕ سُسایڈ کرنہٕ موٗجوٗب کینٛہہ۔ یہِ چھَنہٕ، اللہ اَسہِ دیُت، نبی تاجدار صلی اللہ علیہ وسلم فرمان، لا یتمنی احدکم الموت، ہرگز تۄہہِ منٛز گوٚژھ نہٕ موتُک طمع تہِ کرُن کانٛہہ۔ اَتھ چھَنہٕ کَمِچ کَتھٕے؟ خۄدکُشی، پَنُن پان مارُن۔ اسلامس منٛز آیہِ حرام تہٕ ناجٲیز خودکشی کرٕنۍ۔ کیازِ یہِ چھِ زندگی ہُنٛد خاتمہٕ، زندگی یہ تمہاری نہیں، یہ اللہ کی دی ہوئی امانت ہے، اتھ کر قدر۔ رب کریم چھُ ارشاد فرمان، ثم لتسألن یومئذ عن، یقیناً ضرور ضرور تم سے پوچھ تاچھ ہوگی، سوال و جواب ہوگا اس دن۔ کس دن؟ قیامت کے۔ عن النعیم، نعمتوں کے بارے میں۔ بٔڑ بار نعمت اکھ چھِ، کۄس نعمت؟ زندگی۔ یہِ جوانی، یہِ چھَنہٕ اَمہِ موٗجوٗب کہِ یہِ ژھٕنو پان کۄہرِ تہٕ مٲرِتھ۔ اسلامس منٛز آیہِ سُسایڈ حرام، خودکشی حرام، بلکہِ یَتھ زندگی کٔرِو کٲم، یہِ لٲگِو نیک عملن منٛز۔ اَتھ کرو قدر۔ یہِ ژھٕنو نہٕ بالہٕ بتھ چھٔکرِتھ، یہِ ژھٕنو نہٕ، مرُن تہِ چھُ اَسہِ، اَتھ چھُنہٕ انکار مرنس کینٛہہ۔ مسلمان گوٚژھ نہٕ کھوژُن مرنس، یِیِن موت گلے سے لگا، مگر خدایہِ عزتُک موت۔ سُہ موت نہٕ کینٛہہ، ییٚتہِ اللہ تعالیٰ بچٲیِن ڈرگس کٔرِتھ، شراب چٮ۪تھ، منشیات کٔرِتھ، پیوٚمُت آسہِ سڑکہِ پٮ۪ٹھ تہٕ پتہٕ آسہِ ہوٗنۍ سٕنٛدۍ پٲٹھۍ پکان۔ وہ مرنا نہیں مرنا ہے۔ خداے دِیِن اَسہِ مرُن چھُ، تَتھ چھُ اَسہِ انتظار، اَسہِ چھُنہٕ کھوژُن، مگر کُس موت؟ عزتُک موت۔ کۄس زندگی؟ عزتٕچ زندگی۔ اللہ وحدہ لا شریک سٕنٛدۍ حبیب صلی اللہ علیہ وسلم، ہتو موتُک طمع چھُنہٕ تۄہہِ اجازت کرنس۔ کمیُک؟ لا یتمنی احدکم الموت۔ تۄہہِ منٛز گوٚژھ نہٕ کانٛہہ تہِ موتُک طمع کرُن۔ کیٛازِ حض؟ کیٛاہ چھُ نبی صٲبن دوٚپُن، ہتو یُس یہِ طمع کرن وول آسہِ، یہِ آسہِ نیک تہٕ یہِ آسہِ بد۔ کیٛاہ آسہِ؟ یا نیک نتہٕ آسہِ بد۔ یا آسہِ نیک، یا آسہِ بد۔ یا نیک ہوگا یا بد ہوگا، یعنی اصل آسہِ یا نیک آسہِ یا بُرٕ انسان آسہِ۔ اگر یہِ نیکٕے اوس، اگر أمِس زندگی زیٖٹھ ٲس، یہِ کرِ تیٚلہِ نیکین منٛز اضافہٕ۔ کیٛاہ گژھٮ۪س؟ نیکین منٛز اضافہٕ۔ اگر یہ برا انسان ہے، خداے دٔپِن مےٚ دِ زیٖٹھ عمر۔ کیٛازِ؟ جب عمر زیادہ ملے گی، ہو سکتا ہے أمِس دی پروردگار توبہٕ کرنُک توفیق۔ ژےٚ تہِ وٕچھ زندگی، مےٚ تہِ وٕچھ زندگی۔ پٔتِم زندگی ییٚلہِ نظر ترٛاوان، موقعہٕ اوس نہٕ مسجد کُن تہِ میلان، نٮ۪ماز ٲسۍ، مگر خدایَن کوٚر ہدایت، آز چھِ مسجد پاکس منٛز۔ اگر أسۍ تَمہِ وِزِ اوس تیٚلہِ مولوی تہِ آسہِ ہا تہٕ تیٚلہِ کیٛاہ حالت آسہِ ہا؟ اَمے دوٚپ نبی پاک صٲبن، یہِ آسہِ بُرٕ، موتُک طمع نہٕ کینٛہہ۔ یُس اسلامن موتُک طمع کرنس اجازت دیُت نہٕ کینٛہہ، وہ ختم کرنے، سوسائڈ کرنے، خودکشی کرنے کی کہاں اجازت دے گا؟ یہِ چھےٚ زندگی پروردگار سٕنٛدِ طرفہٕ انمول تحفہٕ اکھ۔ أتھۍ زندگی متعلق نبی کریم صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ ہن کیٛاہ کوٚر؟ ثم لتسألن، پھر تم سے ضرور ضرور پوچھ تاچھ ہوگی، یومئذ، قیامت کے دن۔ کتھ حض متعلق آو نبی صلی اللہ علیہ وسلم دوٚپُن، عن النعیم، نعمتوں کے بارے میں، یُس خدایَن یہِ نعمت چھےٚ دِژمٕژ، ہر اعتبار آباد تہٕ خۄشحال کوٚرنکھ، یِمن نعمتن متعلق گژھِ پرٛژھ تاچھ۔ یِمو نعمتو منٛز چھِ أسۍ بٔڑ بار زندگی۔ یہِ چھَنہٕ رایگان تہٕ ضایع کرٕنۍ۔ یہِ چھِ نیک عملن منٛز، نیک اعمالن منٛز، عبادتن منٛز خرٕچ کرٕنۍ۔ اتھ چھُ خیال تھاوُن، یہِ گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، بلکہِ امام ابن ماجہس منٛز یہِ چھِ پاک درج کران، شداد بن اوس رضی اللہ تعالیٰ عنہ روایت کران، فرماتے ہیں، اللہ کے نبی صلی اللہ علیہ وسلم فرموو ارشاد، الکیس من دان نفسہ، دان، عقل مند، ہوش مند گوٚو سُے اِنسان یُس پننِس پانس محاسبہٕ کرِ۔ کیٛاہ کوٚر تہٕ کوٚت ووتُکھ؟ یہِ نہٕ کینٛہہ اوٗرۍ کھٮ۪وان گُپنہٕ سٕنٛدۍ پٲٹھۍ، کھٮ۪وان گُپنہٕ سٕنٛدۍ گژھِ زندگی منٛز مقصد اَکُے بنُن، کھانا پینا تہٕ سونا، کھیوٚن چیوٚن تہٕ شۄنٛگُن، موبایلَس زیٖر تہٕ پَکھ۔ نہ، نہ، نہ۔ دوٚپ، من دان نفسہ، یُس پننِس پانس محاسبہٕ خیال کرِ، وعمل لما بعد الموت، بیٚیہِ کرِ مرنہٕ پتہٕ یُس گرٕ آباد چھُس کرُن، تمہِ خٲطرٕ کرِ نیک عمل۔ مرنہٕ پتہٕ کُس؟ ان الدار الآخرة هي الحيوان، کہِ اصلی گرٕ یُس باقی روزن وول گرٕ چھُ، سُہ کُس گرٕ چھُ اَسہِ؟ مُسلمان چھُ ہمیشہِ دِلس تہٕ دٮ۪ماغس منٛز یہِ گژھِ روزُن، اصلی گرٕ یُس چھُ اَسہِ، سُہ چھُ اَسہِ آخرتُک۔ وہی بسانا، وہی آباد کرنا ہے۔ اللہ اکبر۔ سُے خیر و ابقیٰ، بہتر گرٕ، دٲیمی گرٕ، ہمیشہِ روزن وول گرٕ، سُہ کُس گرٕ چھُ اَسہِ؟ آخرت گرٕ۔ سُے۔ دوٚپُن، وعمل لما بعد الموت۔ بیٚیہِ کرِ رٕژ عمل کمہِ خٲطرٕ؟ مرنہٕ پتہٕ یۄس بکار یِیہِ۔ دوٚپُن، والعاجز، عاجز، عاجز، یعنی ونو أسۍ بیوقوف، نادان، کم فہم چھُ سُہ اِنسان، من اتبع نفسہ ہواہ، ییٚمۍ زن پنُن نفس لگوو نفسٲنی خواہشاتن پتہٕ پتہٕ۔ ییٚتہِ ییٚمۍ حضرتن ڈِمانڈ کٔر، سُہ تٔتھۍ ڈِمانڈس پٮ۪ٹھ گوٚو۔ کٔمۍ حضرتن؟ دِلن۔ نفسن۔ نفسن۔ یہِ ووٚنُس سُہ تٔتھۍ پتہٕ پتہٕ۔ از نا مزے شۄنٛگُن۔ از نا تور کینٛہہ تہٕ تتہِ کیٛاہ پھٹراو۔ وۄنۍ وَلہٕ ہُہ وٕچھو تامَتھ، یہِ وٕچھو تامَتھ۔ کتھ پتہٕ پتہٕ گوٚو؟ خواہشاتن۔ ییٚتہِ ڈِمانڈ گٔے، یہِ نفسِ اماران مطالبہٕ کوٚرُس، ڈِمانڈ کٔرٕس، خواہش کٔرٕس، جو اس کے خواہشات نے چاہا، یہِ روٗد تٔتھۍ پتہٕ پتہٕ تی۔ دوٚپُن، یہی سب سے بڑا بیوقوف اور عاجز انسان ہے۔ نادان انسان سُے، دوٚپُن، یُس نفسٲنی خواہشاتن پتہٕ پتہٕ روٗد، وتمنیٰ علی اللہ، پتہٕ تھوٚوُن خۄداے سٕنٛدِس رحمتس وۄمید۔ کیٛاہ تھوٚوُن؟ خۄداس یُس محنت کرِ، سُے تھاوِ اُمید کمِچ؟ پاس گژھنٕچ۔ یُس نہٕ محنت کرِ، کِتاب کھولہِ نہٕ، کِتاب کھولہِ نہٕ، گوٚو ایگزام دِنہِ، تورٕ آو، بہٕ نیرٕ پاس، بہٕ نیرٕ پاس، پرواے چھُنہٕ کینٛہہ، تَتہِ اوس اَصٕل ہُہ، تَتہِ اوس اَصٕل ایگزام، تَتہِ اوس سُہ، بہٕ نیرٕ پاس۔ أمِس وَنو نہ بیوقوف۔ یُس نہٕ تیٲری کرِ ہی، کِتاب کھولہِ ؤریَس کینٛہہ، پتہٕ دِیہِ ایگزام یِتھَے کٔنۍ، تورٕ یہِ دِیہِ، دَپہِ، بہٕ نیرٕ پاس، موجہِ پرواے نہ، بہٕ نیرٕ پاس، تُل ژٕ کینٛہہ نہ چھُ، خۄداے کرِ رُتُے۔ أسۍ دوٚپُس، ژٕ بیوقوف، ژےٚ نے چھےٚ زانٛہہ کِتابٕے۔ یہِ گٔے بیوقوف، دوٚپُن، یہِ پاس۔ العاجز، عاجز، بیوقوف، نادان، کم فہم گوٚو سُہ اِنسان یُس پکنایہِ پننِس پانس نفسٲنی خواہشاتن پتہٕ پتہٕ۔ وتمنیٰ علی اللہ، پتہٕ تھٲوِ خۄداے سٕنٛدِس رحمتس وۄمیدوٲری، طمع تہٕ آرزو۔ دوٚپُن، آرزو تھاوِ سُے اِنسان یُس دُنیاہس منٛز رٕژ عمل کرِ۔ دنیا میں اچھے اعمال کرے، نیکی کرے، تٔمۍ سٕے پزِ خۄداے سٕنٛدِس رحمتس پٮ۪ٹھ وۄمیدوار۔ بہٕ کرٕ کتھ اکھ۔ أسۍ چھِ ونان عام جنت میلہِ تٔمِسٕے کٔمِس؟ یُس عمل کرِ، چھا حظ ونان؟ قرآنن دوٚپ نا، "والعصر ان الانسان لفی"، زمانُک چھُ قسم، انسان چھُ گاٹس منٛز، خسارس منٛز، خسارس منٛز چھُ انسان، گاٹس منٛز۔ مگر امہِ گاٹہٕ تہٕ خسارٕ نِش بچن کم لُکھ؟ الا الذین آمنوا وعملوا الصالحات۔ یِمو زن نیک عمل کرِ، بیٚیہِ ایمان أنِتھ نیک عمل کرِ، پنُن ایمان سجروکھ نیک اعمالو سۭتۍ، یِم بچن امہِ خسارٕ نِش تہٕ نۄقصان نِش۔ سورہ عصر چھُ اَسہِ زبٲنۍ یاد، ژےٚ تہِ یاد، مےٚ تہِ یاد۔ تفسیر کبیرس منٛز، امہِ کِس تفسیرس منٛز اکھ کتھ لیکھِتھ، دپان اکھ بُزرگ اوس، دپان بہٕ سمجھا یہِ سورہ عصر یُس خۄداے ووٚن، "ان الانسان لفی خسر"۔ بہٕ سمجھا یہِ، دوٚپُن مےٚ چھُ یہِ سمجھمُت أکِس عام انسانس یُس بازرس منٛز اوس۔ دوٚپُن بہٕ گوس اکہِ دۄہ بازر۔ کوٚت گوس؟ بازر۔ بازرس منٛز ییٚلہِ ژاوس، اتہِ وُچھُم شخصا اکھ، یہِ اوس کٕنان شِشمہٕ۔ کیٛاہ اوس کٕنان؟ شِشمہٕ چھِو حظ وٕچھان؟ یَکھ لٔکٕر ٲسٕن دِوان۔ آے اوس ناد تہٕ کرٛٮ۪کھ دِوان، ہاے، آ، مےٚ بچٲیتو عظیٖم خسارٕ نِش، مےٚ بچٲیتو عظیٖم خسارٕ نِش تہٕ گاٹہٕ نِش۔ یا چھُ عظیٖم خسارٕ نِش گژھنٲیِو مےٚ، خسارٕ گژھِ، گاٹہٕ گژھِ۔ کیٛازِ؟ یہِ برف تہٕ شیٖن اگر أمِس خریٖدار آیا، یہِ اوس نہٕ گلان پانہٕ۔ یہِ اوس گژھان گٔلِتھ۔ پانے والسلام، پانے والسلام۔ کیٛازِ اگر أمِس خریٖدار بنیو اَکہِ بجہِ دۄیہِ بجہِ تام، یہِ گژھِ ہا سورُے گٔلِتھٕے، تٔمِس اوس شامن کِہیٖنۍ، اَتہِ کیٛاہ آسہِ اَتھس منٛز؟ دوٚپُن خۄداے ییٚمِس دوٚپ، "إن الإنسان لفی خسر"۔ اِنسان چھُ گھاٹس منٛز، خسارس منٛز۔ أمِس دِژٕکھ یہِ زِندگی۔ کٔژ دِژٕس؟ زِندگی۔ دِژٕکھ نہ حظ 20 ؤری، 30 ؤری، 50 ؤری، 60 ؤری۔ یہِ چھُ برابر یِہوٚے شِشمہٕ لۄکٕٹ۔ کٔژ؟ شِشمہٕ لۄکٕٹ۔ کٔژ حظ؟ چٲنۍ تہٕ میٲنۍ زِندگی کیٛاہ چھِ؟ أسۍ چھِس مناوان ہیپی نِو یِیر۔ أسۍ چھِس مناوان، یہِ حظ گوٚو یِہُس أمِس بٔرٕتھ ڈے، یہِ حظ گوٚو أمِس یِہُس سال گِرہ۔ کیٛاہ چھِ وَنان؟ بٔرٕتھ ڈے چھِ وَنان۔ یہِ حظ گوٚو أمِس birth day, happy birth day. ہے، ہیپی بٔرٕتھ ڈے نہیں ہے، یہ رونے کا ڈے ہے، یہ افسوس کرنے کا دن ہے کہ میانہِ زندگی ہُنٛد، ییٚلہِ أمِس شِشمَس أڑ أڑ ہن گرِ، یہِ تُلیا وَٹہٕ کِنہٕ یہِ گژھِ افسوس أمِس؟ نہ، تُہۍ چھِو مےٚ کُن، تۄہہِ کھۄتہٕ زیادٕ پھکراو بہٕ۔ شِشمہٕ یَکھ ییٚلہِ أمِس لۄکٕٹ ٲس، ییٚلہِ اَتھ گھنٹہٕ گھنٹہٕ گوٚو، یہِ چھُ گران گران گژھان، یہِ تُلیا وَٹہٕ خۄش گژھان۔ کیا یہ ہیپی ڈے منائے گا کِنہٕ یہِ کرِ افسوس، مےٚ کیٛازِ چھُنہٕ خریٖدار؟ بہٕ کیٛازِ چھُس نہٕ یہِ کامہِ، یہِ چھُ پَتہٕ لَگان۔ یِتھَے کٔنۍ چٲنۍ تہٕ میٛٲنۍ زندگی، ییٚلہِ اَتھ ؤری ؤری گژھان چھُ، یہِ چھُ گژھان گلان گلان، گلان گلان۔ مگر بہٕ چھُس حظ وَنان، آز گوٚژھے 25 وُہُر، مِمی آز گوٚژھے 30 وُہُر، آج کیک لا، آج خوشی کریں گے۔ ہاں، خوشی کرِ ہا سُہ، ییٚمِس یہِ ؤری آسہِ نیک عملن منٛز گُزریومُت۔ شادمانی تو وہ منائے گا، ہیپی ایئر تو ہیپی ایئر منائے گا وہ دن، وہ انسان، ییٚمۍ پٔتِم ؤری، 10 ؤری، 20 ؤری نیک کامٮ۪ن منٛز گُزٲرمٕتۍ، یِم اللہ تعالیٰ بچٲیِن، ضایع کٔرِن بدکٲری منٛز، گۄناہ گٲری منٛز، وہ کیا ہیپی ایئر منائے گا؟ وہ ہیپی بٔرٕتھ ڈے کیا منائے گا؟ اَسہِ چھُ اَمے اسلافن ہُنٛد، تِم ٲسۍ محاسبہٕ کران، محاسبہٕ کٔرِتھ پننِس پانس حساب وٕچھان، مےٚ کوٗتاہ کوٚر تہٕ کوٚت ووتُس۔ بہٕ چھُسا رُسلس کُن پکان کِنہٕ غلطس کُن؟ یِہوٚے چھُ پیغام کہِ اِنسانس دِژ پروردگارن یہِ زندگی، یہِ چھُ انمول تحفہٕ۔ یہِ چھُ سۄ تحفہٕ اکھ یُس نہٕ دُبارٕ میلان چھُ، ایک مرتبہ ملے، کسی کو نہیں۔ یہِ آیہِ دِنہٕ بس ایک مرتبہ۔ اور امہِ خٲطرٕ چھُ مقرر وقت اکھ کر آیہِ، یہِ چھُنہٕ کینٛہہ پگاہ، کٲلۍ کٮ۪تھ، کٲلۍ کٮ۪تھ حظ، پگاہ حظ، نہیں، نہیں، نہیں۔ یُس یہِ دۄہ آو، سُے زٲنِو غنیمت۔ بلکہ حضرت عمر بن عبدالعزیز، حدیث پاک ولی کامل بزرگ، اور اتنا نہیں بلکہ تبع تابعینو منٛز، یِمن آو وننہٕ حضرت، یِمن ٲس کٲم، دوٚپنس، "وَلہٕ پگاہ حظ کرو۔" کیٛاہ؟ أزِچ کٲم کرو، پگاہ حظ کرو۔ دوٚپنکھ، حضرت، بیوقوٗفو، مےٚ مت ؤنۍتو یہِ۔ یۄس مےٚ أزِچ پگہٕچ کٲم چھِ، سۄ چھَنہٕ مےٚ دۄہس وۄتھان نکھٕ۔ أزِچ کٲم کتہِ کرٕ بہٕ پگاہ؟ یۄس مےٚ پگہٕچ کٲم چھِ، وہ مجھے دن بھر 24 گھنٹے میں پورا نہیں ہو پاتا ہے۔ اگر وۄنۍ أزِچ تہِ ترٛاو، کتھ کرٕ؟ بہٕ کتہِ ہٮ۪کہٕ نِپٹٲوِتھ؟ آج اَسہِ چھُ زندگی ہُنٛد معموٗل تہٕ طریٖقہٕ بنوومُت، وَلہٕ پگہٕے پٮ۪ٹھ تہٕ کٲلۍ کٮ۪تھ، رمضان پٮ۪ٹھ تہٕ عیٖذ پتہٕ لاگو نٮ۪ماز پرٕنۍ۔ نہ، نہ، نہ۔ اتھ اوس ووٚنمُت سانہِ بُزرگو، کل کرے سو جو آج کرے۔ آج کا کام کل پر مت۔ یہِ چھُ أتھی۔ خۄداے، اَسہِ چھُ ایٖمان کہِ اَسہِ کھور شاہ یہِ وَسہِ بیٚیہِ، نہ وَسہِ یہِ تام أسۍ۔ تِم تہِ چھِ یِم زَن واز پَران پَران ووٚن، خۄداے چھُ وَنان۔ اَتہِ اوس ووٚنمُت، کیٛاہ چھُ وَنان، یہِ درٛاوُکھ نہٕ زبٲنۍ۔ تِم تہِ ٲسۍ یِمو بَتہٕ میوٚنٛڈ کھور، ییٚتٮ۪ن چانیو چشمہٕ آسہِ بَتہٕ میوٚنٛڈ تُلُکھ یہِ کھورُکھ۔ ییٚتٮ۪ن واتہِ واتناو تٔتھی، أتھی گٔے نٔر روٗزِتھ، تٔتھی پیٚیہِ پَتھ۔ یہِ بَتہٕ میوٚنٛڈ دانہٕ گوٚو نہٕ ٲسَس منٛز۔ اس لیے اَسہِ چھُ یہِ تصور تھاوُن پَنُن اصلی ٲخرتُک گرٕ آباد۔ سُہ آباد کِتھ کٔنۍ کَرو؟ تَمیُک چھُ أسۍ تاج بوٚڑ چیٖز، سۄ گٔے عبادت، دیٖنِ اسلامُک نوٗر۔ ہاں، اسلامٕچ اکھ بُنیٲدی رُکُن، سۄ گٔے نٮ۪ماز۔ سۄ گٔے نٮ۪ماز، یَتھ مُتعلِق نبی تاجدار صلی اللہ علیہ وسلم فرمٲے ارشاد، اول ما یحاسب به العبد یوم القیامۃ الصلاۃ۔ قیامت کے دن سارنٕے برونٛٹھ یَتھ چیٖز عبادتو منٛز یَتھ پرٛژھ گٲر گژھِ، سۄ کۄس چیٖز چھِ؟ سۄ چھِ نٮ۪ماز۔ مےٚ دیٖزیو بے ادبی معاف۔ اکھ چیٖز کرٕ بہٕ عرض، ییٚلہِ تہِ أسۍ عام واعظیٖن مُبلغ ییٚلہِ تۄہہِ نصیحت چھُ عٲلِم کران، أسۍ چھِ نٮ۪ماز یوت۔ اتھ چھِ أڑۍ ونان، نہ حظ مولوی صٲب، وۄنۍ چھےٚ دیٖنس منٛز نٮ۪مازٕے یوت۔ دیٖنس منٛز چھَنہٕ نٮ۪مازٕے یوت۔ ما چھِ؟ تُہۍ نہٕ چھِو ونان جوابٕے۔ أسۍ ییٚلہِ ونان چھِ، نہ، نٮ۪ماز پٔرِو، نہ حظ مولوی صٲب، وۄنۍ چھےٚ نٮ۪مازٕے یوت۔ یِمو گرِ بِہِتھ چھُ۔ اگر اللہ قسم ونو، یِم نہٕ مسجد منٛز یِونٕے چھِ، اگر تِمن سۭتۍ بحث تِم کرن، یِم پوش نہٕ یِم نٮ۪ماز آسن پران، تِم پوش نہٕ۔ خٲلی ؤنِو، تُہۍ کیٛازِ چھِو نہٕ نٮ۪ماز پران؟ مےٚ چھِ پَے تُہۍ کۄس نٮ۪ماز چھِو پران، کیٛاہ چھِو کران۔ گۄڈٕنِچ تان، گۄڈٕنِچ پامہٕ نٮ۪ماز۔ یقیناً أسۍ تہِ چھُ اقرار، یتھ کتھِ اعتراف تہِ اکثر تہِ کران۔ نہ، دینس منٛز چھنہٕ نمازٕے یوت کینٛہہ، مگر یہ سنیے آپ، نماز وہ چیز ہے جو رسول اللہ کے آنکھوں کی ٹھنڈک ہے۔ نماز ہی وہ چیز ہے، کل قیامت کے دن یتھ متعلق ساروی کھۄتہٕ برونٛٹھ پرٛژھ گٲر گژھِ، حساب گژھِ، سۄ عبادت آسہِ کۄس چیٖز؟ یہِ نماز چھِ یتھ نبی پاک صلی اللہ علیہ وسلم دوٚپ، یہ قبر کے منزل میں آپ کو روشنی اور نور ملے گی۔ یہِ نماز چھِ سۄ یتھ پروردگارن دوٚپ، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یہِ نماز ییٚلہِ ژٕ پرکھ، یہِ تھٲیی ژےٚ بُرٕ کامیو نِش، ویٚچھِ کامیو نِش، بے حیٲیی کامیو نِش باز تہٕ پتھ۔ یہِ نماز یۄس دِلٕچ سکوٗن چھُ، یۄس دیٖن اسلامُک تھمب چھُ۔ یتھ دوٚپ نبی تاجدار صلی اللہ علیہ وسلم، الصلاۃ عماد الدین، دیٖنُک تھمب چھِ نماز۔ یہِ چھِ سۄ نماز یتھ نبی تاجدار صلی اللہ علیہ وسلم فرمو کہ مسلمانس تہٕ کٲفرس یتھ ڈفرنس کران چھِ، فرق تہٕ امتیاز کران، سۄ کۄس چھِ؟ اگر چھنہٕ یِہوٚے یوت دیٖن، مگر یِہوٚے چھُ عبادت ہُنٛد سرتاج۔ قبرِ منٛز نوٗر، محشر کِس میدانس منٛز نجاتُک سامان کۄس چیٖز؟ ییٚلہِ یہِ نماز پرو، تیٚلی میلہِ باقین نیکین ہُنٛد توفیق۔ جو نمازی ہوگا، وہ شرابی نہیں ہو سکتا۔ کیٛاہ آسہِ نہٕ؟ یہِ نمٲزۍ یُس آسہِ، یہِ آسہِ نہٕ موٚکُر تہٕ ناپاک۔ أمِس چھُ خیال، مےٚ چھُ وُنہِ مسجد منٛز اللہ۔ یِہوٚے گٔے نا، ان الصلاۃ تنہی عن الفحشاء۔ یہِ کرِ نہٕ تِم نشہٕ تہٕ ڈرگس کینٛہہ، یِم انسان سٕنٛز زندگی خاتمہ چھِ کران۔ اللہ اکبر۔ ییٚلہِ یہِ نماز، یہِ چھِ أمِس کٔدٕل بنان نیک باقٕے عملہٕ کرنٕچ۔ یِہوٚے نمازٕے چھِ سۄ، ییٚلہِ انسانس خطا گژھن، غلطی تہٕ گۄناہ گژھن، یہِ چھُس موقعہٕ دِوان، یِہوٚے چھُس بنان نجاتُک تہٕ مغفرتُک تہٕ کفارُک سامان۔ یِہوٚے نمازٕے چھِ یتھ نبی پاک صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ نماز پٔرِتھ نٮ۪بر چھِو نیران، پتہٕ ییٚلہِ اورٕ یِوان چھُ بیٛاکھ ٹایم پرنہٕ، اتھ درمیان یِم تہِ خطا گژھن، گۄناہ گژھن، یہِ نماز چھِ تِمن خطاہن مٹاوان تہٕ صاف کران۔ تۄہہِ پٔر فجر، گۄناہن گوٚو مغفرت، فجر پٔرِتھ درٛایوٕ دُکانس پٮ۪ٹھ، آفسس منٛز، اتہِ یِم خطا گژھن کتھ نمازِ تام؟ ظہر۔ دوٚپُن، یُتھُے یہِ نمٲزۍ مسجد منٛز آو، امی سۭتۍ چھُ چھلنہٕ یِوان۔ اللہ اکبر۔ امی چھِ أسۍ دپان نماز، نماز۔ اگر نہٕ وۄنۍ پانہٕ پران، بیٛاکھ تہِ مہ رُکٲوتون۔ تہٕ وٕچھِو عام، یُس وۄنۍ بوے نماز آسہِ پران، تھٲوتن ریش، گۄڈٕنِچ پام چھِ أسۍ داڑِ ہٕنٛدۍ وَنان، تھاوو داڑِ۔ ییٚتہِ چھِ نفر 100، یِم ما تھاوہن دٲڑ، خۄدایَس کُن چھُ کھوژان، اَمہِ موٗجوٗب نٮ۪بر نیرو، خبر پتہٕ اگر غلطی گٔے، اَتہِ دِیَن پام۔ اَسہِ چھُنہٕ ریش تھوٚمُت۔ مُشکِلات چھِ تیٖتیٛاہ گژھان، اگر اَسہِ کانٛہہ زیادتی تہِ کرِ، أسۍ چھِنہٕ ہٮ۪کان یورٕ کَتھ کٔرِتھ۔ کیٛازِ مےٚ چھِ پَے یِمن اورٕ، ہو، تُہۍ گٔے مولوی ریشٕے۔ اگر نہٕ پانہٕ آسو کران اَتھ پٮ۪ٹھ پام، اگر گۄڈٕنیتھٕے پام دِنۍ کُنہِ پٮ۪ٹھ تہِ چھُ گۄناہ، مگر مےٚ تھٲیزیو یاد کَتھ، نبی پاک صلی اللہ علیہ وسلم فرموو کہِ اگر چانہِ ذٔریعہٕ کٲنٛسہِ ہدایت میلہِ، سُہ چھُ نجاتُک سامان، چھا حظ کِنہٕ نہٕ؟ اگر چانہِ کوٗشِش، چانہِ کَتھِ سۭتۍ کٲنٛسہِ ہدایت میلیو، سُہ سمجھ لینا تو کامیاب ہو گیا۔ محشر کے میدان میں رستگاری کا، مغفرت کا سامان مل گیا۔ مگر یہِ تھٲیزِ یاد، اگر چانہِ پامہٕ دِنہٕ سۭتۍ، تانہٕ دِنہٕ سۭتۍ اکھ انسان ڈلیو وتہِ، أمۍ ترٛوو مسجد یُن، تیٚلہِ تھٲیزِ یاد، چانہِ ہلاکتُک سامان تہِ گوٚو تیار۔ اللہ تعالیٰ بچٲوِن۔ نماز چھُ کانٛہہ چھُ آسان ہمساین سۭتۍ بکواس گژھان، گۄڈٕنِچ تان کتھ۔ اگر ہا وُنہِ کھٔسۍ پٔتمِس صفس، یِم کیٛازِ چھِ پٔتمِس صفس بیٚہوان؟ ییٚتہِ چھا کٔنٛڈۍ؟ یِمو پٔتمِس صفس بیٚہوان چھِ، ییٚتہِ چھا کٔنٛڈۍ پٔتمِس صفس؟ یِم کیٛازِ بیٚہوان پٔتمِس؟ یِمن چھُ پَیی ہُہ، اگر أسۍ بُتھمِس صفس کھٔتۍ، پتہٕ اگر نٮ۪برٕ کنہِ گوٚو معموٗلی کینٛہہ، تہٕ ہُہ نیرٕ یِم اَسہِ تُلن پتہٕ نٮ۪برٕ کنہِ أسۍ۔ نہ۔ یہِ یاد رکھیں، یِم نٮ۪مازِ یِمن چھُ، سُہ کر نہٕ دِنہٕ۔ سُہ کیٛاہ تہِ اوس نہٕ پٔتمہِ زندگی منٛز، تٔمِس نہٕ تان پام، تٔمِس حوصلہٕ دیُن، تٔمِس حوصلہٕ دیُن۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو کہ ییٚمۍ انسانن کُنہِ گۄناہ نِش توبہٕ کوٚر، باز آو، پتہٕ اگر بیٚیہِ انسانن امہِ گۄناہٕچ أمِس پام تہٕ تانہٕ دِژ، یہِ اوس اوترٕ تام غلط کامٮ۪ن منٛز گرفتار، اللہ تعالیٰ بچٲیِن، شراب عادی اوس، بدکاری منٛز گرفتار اوس، زانٛہہ روزِ نہٕ۔ پتہٕ دیُتُس پروردگارن ہدایت یا مسجد پاکس منٛز۔ دوٚپ نبی پاک صلی اللہ علیہ وسلم، ییٚمۍ وۄنۍ کٲنٛسہِ پام دِژ کُنہِ وَنہِ، حدیثُک مفہوٗم چھُ، وۄنۍ نیرو ژوٗرِ، اَسہِ چھِ پَیی بدمعاش اوترٕ تام کیٛاہ اوسُکھ۔ دوٚپُکھ، توٚتام مَرِ نہٕ یہِ پام دِوَن وول کینٛہہ، یوٚتام نہٕ پانہٕ اَتھ گۄناہَس منٛز گِرفتار گژھِ۔ استغفر اللہ۔ اس لیے أسۍ تھاوو ارادٕ، پانہٕ تہِ پَرو نٮ۪ماز اور بیٚیِس یِم پَران چھِ، ییٚتہِ چھُ ماہِ رمضانَس منٛز یِوان، أسۍ چھِ دَپان آیہِ ماہِ رمضان خٲطرٕ کِہیٖنۍ۔ بے دِماغ چھِ حظ؟ اَسہِ پَزِ تِمَن ویلکم کَرُن، موسٹ welcome, ان کو حوصلہ ہمت دینا چاہیے۔ یِم تہِ اَسہِ یِن لۄکٕٹۍ، اَسہِ چھِ لۄکٕٹۍ بٲے، تھٲیِو مٲلۍ گَرِ، تُہۍ سوٗزِو یور۔ سانہِ مسجد ہٕنٛز رونق چھِ سٲنۍ یِم اولاد، سٲنۍ یِم چشمُک چراغ، یِم آیہِ یوٚتھن، یِمن مہ دِیِو پام کینٛہہ، یِمن دِیِو حوصلہٕ تہٕ، کیونکہ آپ ہم رہنے والے نہیں، تُہُنٛد مستقبل تہٕ فیوٗچر چھِ یِمے لۄکٕٹۍ بچہِ۔ یِمنٕے چھِ پگاہ یہِ مسجد پاک سجراوٕنۍ۔ یہِ نماز، یِہوٚے چھُ اَسہِ دِلُک سکوٗن تہِ، یِہوٚے نماز یۄس رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز چشمانہِ مبارکن ہٕنٛز ٹھنڈک چھِ۔ مگر یہِ چھِ أسۍ تِتھ کٔنۍ پرٕنۍ، یِتھ کٔنۍ اَسہِ حُکم دیُت خۄدا تہٕ خۄداے سٕنٛدۍ رسول صلی اللہ تعالیٰ علیہ وسلم۔ ہاں، تاکہِ سٲنۍ زندگی، زندگٲنی، یہِ لگہِ بالہٕ تہٕ وَچھِ۔ ربِ کریٖمن دِژ اَسہِ جوٲنی، یہِ زندگی دِژٕن۔ یہِ چھُ بوٚڑ بارٕ انعام تہٕ اکرام ربِ کریٖم سٕنٛدِ طرفہٕ اَسہِ، معزز سامعیٖن و ناظریٖن۔ نبی کریٖم، بہٕ اوسُس عرض کران، اتھ متعلق تہِ گژھِ پرٛژھ گٲر، اتھ متعلق گژھِ پرٛژھ گٲر۔ امام ترمذی جامع ترمذی منٛز حدیث پاک درج کران، ابواب القیامتس منٛز روایت کرن وٲلۍ ابو برزہ اسلمی، اللہ کے نبی صلی اللہ علیہ وسلم نے ارشاد فرمایا، کیا فرمان؟ لا تزول قدما عبد حتى يسأل عن عمره فيما أبلاه۔ قیامت کے دن ییٚلہِ اکھ بندٕ انسان خۄداے سٕنٛدِس دربارس منٛز کھڑا گژھِ سوال جواب خٲطرٕ، توٚتام ڈلہِ نہٕ خۄداے سٕنٛدِ دربار منٛز اُکُن یِکُن سُہ، حتى يسأل عن عمره، یوٚتام نہٕ سوال گژھٮ۪س۔ کٔژَن چیٖزن مُتعلق؟ ژورن چیٖزن مُتعلق۔ کٔژَن؟ چار چیزوں کے بارے میں۔ گۄڈٕنیُک سوال، گۄڈٕنیُک سوال، عن عمره فيما أبلاه۔ گۄڈٕنِچ عمر، 30 ؤری، 50 وُہُر چھُ، 50 50 گٔے 100، اگر 60 وُہُر چھُ، 60 تہٕ 60 گٔے 160 راتھ دۄہ کٔرِتھ۔ یِم زندگی ہٕنٛدۍ لمحات، یِم زن منٹن منٛز، گھنٹن ہُنٛد حساب کرو تہٕ کرورن منٛز چھِ یِوان، وَن سا کتہِ گُزورُتھ؟ اَسہِ آسہِ بوٚڑ جواب، نہ حظ کتہِ، باغس منٛز، بیٚیہِ دُکان پیجا پٔہر پٲٹھۍ، بیٚیہِ جٔجیٖر لمن، بیٚیہِ اورٕ یورٕ چکرا وکرا سڑکہِ، بس۔ نہیں، نہیں، یہ اللہ کی طرف سے بڑا انعام ہے، یہ عمر، یہ زندگی۔ اتھ متعلق پرٛژھ گٲر۔ اگر أسۍ پنٕنۍ پتھ کُن وٕچھو، أسۍ چھِ دپان برونٛٹھ کُن، برونٛٹھ کُن۔ ییٚلہِ حساب چھِ کران، أسۍ چھِ تھاوان عمر کھٔٹِتھ۔ کٔژ وُہُر چھُ؟ زیادٕ نہ، یہِ اوس یہِ 27 گژھٕ بہٕ بیٚیہِ ؤری۔ یہِ چھُ آسان ووتمُت 37، 40۔ یہِ چھُ وُنہِ تہِ وَنان 37۔ ییٚتہِ زَن وَنٮ۪کھ مےٚ 37، بہٕ وَنَے ژےٚ بہٕ چھُس 20 وُہُر۔ لیکن تَتہِ چھُ حساب لمحس تہٕ لمحس۔ یہِ چھُ عمر، خۄداے سٕنٛدِس دربارَس منٛز گژھِ سوال۔ 60 وُہُر اوسُکھ، 50 وُہُر اوسُکھ، 50 سال، نصف صدی۔ کٔژ؟ أسۍ چھِ زانان کٔژ وُہُر چھِ، بہٕ چھُس کالہٕ زانان، یہِ کَر تہٕ ژٕ حساب، تَلہٕ 60 پٮ۪ٹھ کَر حساب۔ وۄنۍ 60 پٮ۪ٹھ گٔے مےٚ ؤری، تٔمِس چھِ یِوان باسان مےٚ 45 ؤری۔ أمِس چھُنہٕ باسان یہِ، مگر یہِ کَرِ حساب، أمِس چھُ 45، 50 وُہُر۔ یہِ چھُ وَنان وٕنہِ تہِ، یہِ چھُ وٕنہِ تہِ کالہٕ، ہُہ، سُہ کرٛہُن بسمہٕ دِوان۔ کیٛاہ وٕنہِ کیٛاہ چھُس بہٕ زیادٕ بوٚڑ؟ وٕنہِ چھُس بہٕ کوٗتاہ، 50 گوس بہٕ۔ وٕنہِ چھُس بہٕ انڈر 50۔ پرواے چھُنہٕ کینٛہہ، یہِ نہٕ پَیی، مےٚ آو وٕچھ نصف صدی وٕچھِ۔ مےٚ، تُہۍ چھِو حظ مےٚ خیال؟ یہِ چھُ وٕنہِ تہِ 50 وُہُر گٔژھِتھ یَتھ بسمہٕ دِوان، بہٕ گوٚژھُس باسُن۔ ژٕ وۄنۍ لۄکُٹ باسنہ، بوٚڑ باسنہ، اَتھ چھُنہٕ یہِ وُچھُن۔ یہِ تھاوِ ژےٚ مےٚ نِش، ژےٚ نِش، بہٕ تھاوٕ ژےٚ نِش کٔڑِتھ، مگر اللہ کے دربار میں خۄدایَن دِژ یہِ زندگی، اَتھ مُتعلق گژھِ پرٛژھ۔ وعن جسمه فيما أبلاه، أفناه، خۄدایَن دِژ جسم، طاقت تہٕ جوٲنی، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ انعام۔ نبی پاک صلی اللہ علیہ وسلم کل قیامت کے دن اس کے بارے میں پوچھ تاچھ ہوگی۔ اتھ جوٲنی مُتعلق، یہِ مت کر تہٕ بال بچن پٮ۪ٹھ، یہِ مہ لاگ تہٕ زار گِنٛدنس پٮ۪ٹھ تہٕ موبایل گِنٛدنس پٮ۪ٹھ، مہ کر یہِ پنُن وقت تِمن کامٮ۪ن منٛز صرف تہٕ خرٕچ، یِمو سۭتۍ ناراض گژھِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ وۄنۍ یہِ تتھ وتہِ کُن، ییٚمہِ سۭتۍ رٲضۍ گژھِ پنُن معبوٗد، پنُن خالق تہٕ مٲلِک، ییٚمہِ سۭتۍ چٲنۍ دُنیٲوی زندگی تہِ سُدرِ تہٕ ٲخرت تہِ گژھِ آباد۔ سُہ عمل کیٛاہ چھُ؟ تِم چھِ دُنیا نیک عمل، تِمو منٛز بوٚڑ بار عبادت، بوٚڑ بار عمل، سۄ گٔے نماز۔ اللہ اکبر۔ یہِ نماز تہِ پرٕنۍ تِتھ کٔنۍ، یِتھ کٔنۍ حُکم دیُت خۄدا تہٕ خۄداے سٕنٛدۍ۔ اللہ تبارک و تعالیٰ ہن دوٚپ یِمنٕے نمازن، دوٚپُن، قد افلح المؤمنون، مومن گٔے کامیاب، مومن گٔے کامیاب۔ کٕم حض روٗدۍ ٹاٹھۍ نبی صلی اللہ تعالیٰ علیہ وسلم؟ الذین هم فی صلاتهم خاشعون، یِم زن پننہِ نماز منٛز چھِ خشوع خضوع تھاوان، خشوع تہٕ خضوع تھاوان، یعنی اطمینان تہٕ سکوٗن سان نماز پران۔ أسۍ چھِ الحمدللہ نماز پران، پروردگار دِیِن پرنُک توفیق۔ مگر بوٚڑ چیٖز چھُ پتہٕ ییٚلہِ نماز پرو، یہِ پرو اطمینان سان۔ اَسہِ چھُنہٕ، أسۍ چھِ یۄس کٲم تہِ کرو، سۄے بامبرِ منٛز۔ بٲے چھِ دَوان دَوان۔ اَسہِ چھِ مِنٹ 5، 10۔ بہٕ کرٕ اختتٲمی کینٛہہ مسٲیِل تہِ تۄہہِ بیان نمازِ ہِنٛدۍ تہِ، تُہۍ چھِو اَتھ مےٚ کُنَتھ۔ تہٕ الذین هم فی صلاتهم خاشعون، دوٚپ ربِ کریٖمن، تِمے مومِن گٔے کامیاب۔ یِم مومِن ییٚلہِ نماز پرِ، یِم چھِ پران کِتھ کٔنۍ؟ خشوع تہٕ خضوع سان۔ خشوع تہٕ خضوع چھُ عربی لفظ۔ معنی چھُ یِمو تِتھ کٔنۍ پٔر نماز کہِ پنُن دِل تہِ تھوٚو قرارس تہٕ پنُن جسم تہِ تھوٚو قرارس۔ خشوع تہٕ خضوع چھُ دۄیو طریٖقہٕ واتان۔ کٔژو؟ اکھ گوٚو، ییٚلہِ أسۍ نماز پرو، یہِ پرو اطمینان سان۔ کِتھ کٔنۍ پرو؟ اطمینان تہٕ سکوٗن سان۔ بامبرِ ہوٚت نہٕ، سُہ بے سکوٗنی نہٕ، یہِ گوٚژھ آسُن اطمینان۔ دۄیو طریٖقو۔ اکھ خشوع خضوع گوٚو دِلس منٛز، یُس نہٕ مےٚ أتھۍ چھُ یِوان، ژےٚ چھُیا یا نہ چھُیا، یہِ چھُنہٕ مےٚ أتھۍ یِوان۔ بیٛاکھ گوٚو بٲہری، ظٲہری۔ ظٲہری سکوٗن گوٚو، ییٚلہِ أسۍ نماز پرو، یہِ گژھِ اَتھٕ زٕ تھٲوِتھ گٔنٛڈِتھ، یِم گژھِ پتہٕ اورٕ یورٕ مَچھِ مارنہِ، یہِ گژھِ نہٕ داڑِ کَشُن تہٕ کَلَس کَشُن۔ ییٚلہِ أسۍ یِم أچھ تُلو، یِم گٔژھ بۄن آسنہِ، یِم گٔژھ نہٕ آسمانَس کُن وۄتھنہِ۔ کٔژ گوٚو؟ اَمے آو حُکُم، معزز سامعیٖن و ناظریٖن، کہِ خشوع تہٕ خضوع ییٚلہِ أسۍ تھاوو نمازِ منٛز، تٔتھۍ نمازِ چھِ قبوٗلیت۔ خشوع خضوع ووٚن مےٚ، کٔژو طریٖقو چھُ آسان؟ اکھ گوٚو دِل تھاوو اطمینان، بیٛاکھ گوٚو ظٲہری۔ ظٲہری خشوع کیٛاہ گوٚو؟ کہ ییٚلہِ ہم نماز جب شروع کریں گے، تَمہِ ساتہٕ گٔژھۍ نہٕ آسٕنۍ سانہِ اَتھٕ اورٕ یورٕ بَجان۔ أسۍ چھِ نماز لاگان پَرُن تہٕ چھُ حض آسان نمازِ منٛز پننہِ داڑِ سۭتۍ گِنٛدُن، یِتھ کٔنۍ کھیلنا، یہِ چھُ نمازِ منٛز مکروہ۔ یعنی اَمہِ سۭتۍ چھِ نماز لگ بگ ناقص تہٕ انکمپلیٹ گژھان۔ اَمہِ سۭتۍ روٗز نہٕ چٲنۍ نماز سۄ نماز وۄنۍ کینٛہہ، ییٚمیُک حُکُم دِتیٛاو رسول اللہ اکرم صلی اللہ علیہ وسلم۔ اَمے چھُ علماء کرامو صراحت کٔر، حالتِ نماز میں، نمازِ ہٕنٛدِس حالتس منٛز داڑِ گِنٛدُن یا کَشُن، یہِ چھُ مکروہ۔ أڑۍ چھِ آسان نستن منٛز اوٚنٛگُج نستی وۄتھراوان، کنن کشان، یہِ تہِ چھُ مکروہ۔ بلکہ فتاویٰ عالمگیری منٛز چھُ مسلہٕ کہِ ییٚمۍ نمازِ منٛز ہٕنٛدِس أکِس رُکنس منٛز ترٛیٚیہِ لٹہِ بال بال اتھٕ تُل تھوٚد، تٔمِس پھٕٹ نمازٕے۔ یِتھ کٔنۍ چھُنہٕ حض، ییٚلہِ أسۍ قیامس منٛز چھِ بیٚہوان، یہِ کیٛاہ چھُ؟ اکھ رُکُن۔ ییٚلہِ أسۍ التحیاتس منٛز بیٚہوان، یہِ کیٛاہ چھُ؟ اگر بار بار اتھٕ تُل تُل، یہِ گوٚو اکہِ لٹہِ، یہِ گوٚو دۄیہِ لٹہِ، یہِ گوٚو مۄکلے نماز۔ روٗد نہٕ فتویٰ عالمگیریس منٛز چھُ، فتویٰ ہندیہ یا دوٚیِم ناو چھُ، ترٛیٚیہِ لٹہِ ییٚمۍ اتھٕ بار بار کوٚر بلا وجہ۔ أسۍ چھِ یہِ نماز تہِ آسو پران تہٕ اگر ژاس تہِ نمازِ منٛز کٔر، اگر تتھ غرضے صحیح اوس، مےٚ کُن بوٗزِو اصل پٲٹھۍ مسلہٕ، غرضے صحیح ٲس یا طبیعتن کٔرۍ مجبوٗر، کٲنٛسہِ چھِ ژاس یِوان، جیسے چھٲتۍ چھِ خراب، تتھ چھُنہٕ پرواے۔ بیٛاکھ گوٚو غرضے صحیح، یعنی قرات تہٕ آواز چھِنہٕ نیران صاف، تتھ چھُنہٕ صحیح، تتھ چھُنہٕ حرج۔ بیٛاکھ گوٚو یِتھے کٔنۍ۔ چھِنہٕ أسۍ نٮ۪برٕ ییٚلہِ أکِس اکھ زیٖر دِوان، پتہٕ چھِ أسۍ کیٛاہ کران؟ ژاسا کران۔ یِتھے کٔنۍ چھِ أڑۍ نٮ۪مازِ منٛز کیٛاہ کران؟ ہنٛگ تہٕ منٛگے۔ ییٚمہِ کوٚر مۄکلے نٮ۪ماز۔ بیٛاکھ گوٚو، اگر غرض صحیح اوس، یعنی امام صٲبس اوس اشارٕ دیُن، گۄڈٕنیتھ چھُ امامس ییٚلہِ اشارٕ دیُن، اتھ چھُنہٕ کرُن کینٛہہ آسان، اتھ چھُ سیوٚد کرُن سبحان اللہ۔ کیٛاہ چھُ کرُن؟ سبحان اللہ۔ نہٕ۔ یا اگر قرات چھِ پنٕنۍ آواز صحیح کرٕنۍ، تیٚلہِ ہٮ۪کو نہٕ کٔرِتھ۔ مگر بلا وجہ، بلا وجہ نٮ۪مازِ منٛز یہِ کرُن، یہِ تہِ، امہِ سۭتۍ تہِ چھِ نٮ۪ماز پھٕٹان۔ گوٚو خشوع خضوعس منٛز چھُ اَسہِ احترام۔ دوٚیِم چیٖز، حدیث پاک چھُ بخاری شریفس منٛز، اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، دوٚپُن، ییٚمۍ نٮ۪مازِ منٛز آسمانس کُن وُچھ، یِتھ کٔنۍ، دوٚپُن، یہ نماز میں شیطان کا حصہ ہے، تو قریب شیطان کڑِ تُہنٛزِ أچھِ نٮ۪بر، تمہاری بصارت کو چھین لے گا۔ ییٚمۍ زن یہِ آسمانس کُن وُچھو، یہِ چھُ نٮ۪مازِ منٛز شیطان سُنٛد حصہٕ۔ یہِ ورگلووُکھ ژٕ کٔمۍ؟ اَمے چھُ علماء لیوٗکھمُت أتھۍ حدیث پاکس تحت کہ نماز میں آسمان کی طرف نگاہ اٹھا کر دیکھنا یہ مکروہ ہے۔ أسۍ چھِ نٮ۪مازِ منٛز چھُ سکوٗن ضروٗری۔ ییٚلہِ أسۍ نٮ۪ماز پرو، یہِ تہِ گژھِ اَسہِ سکوٗن آسُن، یہِ گژھِ نہٕ یہِ تہِ أہراے پٔہراے آسٕنۍ۔ ییٚلہِ سٲنۍ اسلاف نٮ۪ماز ٲسۍ پران، اورٕ کیٛاہ ٲسِن، یورٕ کیٛاہ ٲسِن، یِم ٲسۍ نہٕ ہِلان توٚتام کینٛہہ، یوٚتام نہٕ نٮ۪ماز سلام۔ یُتُے یوتُے گوٚو ظٲہری خشوع، ظٲہری۔ بیٛاکھ گوٚو بٲطنی۔ کیٛاہ حظ گوٚو؟ بٲطنی مطلب ییٚلہِ أسۍ نٮ۪ماز لاگو پرٕنۍ، أسۍ چھِ دِل ڈنٛجہِ تھٲیِتھ پران۔ أسۍ چھِ عام وَنان حدیث پاک، نہ حظ، اگر بتہٕ آسہِ اَکہِ طرفہٕ تہٕ نٮ۪مازِ آسہِ اَکہِ طرفہٕ، کیٛاہ حظ چھُ کرُن؟ کیٛاہ حظ چھُ کرُن؟ نہ حظ، ؤنِو حظ۔ چھُنہ وَنان، مولویو چھُنہ، یہِ چھُ بخاری شریٖفس منٛز۔ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا کہ جب تمہارے سامنے، بخاری شریف جلد نمبر 1، جب تمہارے سامنے کھانا پیش کیا جائے، تۄہہِ آسہِ پتہٕ اشتہا، بۄچھِ تہِ۔ تۄہہِ اگر باسان چھُ، تیٚلہِ ہیٚکِو تَمہِ ساتہٕ تُہۍ کھٮ۪ن چٮ۪ن کھٮ۪تھ، بۄچھِ مِٹٲیِتھ، پتہٕ پٔرِو اطمینان سان۔ حدیث پوٚر اَسہِ، پوٚر نا؟ مگر یہِ سونٛچا اَسہِ، یہِ کیٛازِ دیُت خۄدا نبی پاک صٲبو حُکم؟ اَسہِ آو وننہٕ، اگر حظ پِشاب چار چھُ، لۄکٹہِ پِشابُک، بڑِ پِشابُک، یپٲرۍ چھِ جماعت کھڑا۔ شریعت چھُ ونان، جماعت ترٲیِو أتھٕے، گۄڈٕ یِیِو پِشاب کٔرِتھ، وضوٗ کٔرِتھ، اَدٕ پتہٕ پٔرِو نٮ۪ماز۔ میلِوٕ جماعت تہٕ ٹھیٖک، اگر نہٕ میلہِ، پٔرِو الگ۔ مگر اَتھ حالتس منٛز مہ پٔرِو جماعت کینٛہہ، یہِ چھُ ونان۔ کتھ حالتس منٛز؟ اگر پِشاب لۄکٹُک یا بڑیُک، یہِ چھُ حظ حدیث؟ بۄچھِ اگر لٔج تہٕ یہِ کٔرِو، لۄکُٹ پِشاب آو، بوٚڑ پِشابُک دباو چھُ، نٮ۪ماز مہ پٔرِو کینٛہہ۔ مگر بہٕ دَپہٕ ہا، اَسہِ چھِ یِم بوٗزمٕتۍ مسلہٕ، مگر کیٛازِ؟ کیٛازِ نٮ۪ماز، کیٛازِ یۄس چیٖز أسۍ ادا چھِ کران، یہِ چھِنہٕ فارملٹی نکھٕ والٕنۍ۔ ییٚلہِ أسۍ مجبوٗری، کَتھ اَکھ وَنٕنۍ، کَتھ اَکھ وَنٕنۍ، پَتہٕ چھِ أسۍ کران کنٹرول تہٕ بوزان چھِس۔ کیٛازِ یہِ چھَنہٕ تیٖژاہ ضروٗری کٲم آسان کینٛہہ۔ اَمے یہِ زَر نکھٕ والٕنۍ۔ اگر أسۍ زَر چھِ نکھٕ والٕنۍ، ییٖتو تیٚلہِ یِتھَے کٔنۍ۔ مگر نہ، شریعتن دوٚپ، تۄہہِ چھو اہم العبادت نٮ۪ماز ادا کرٕنۍ۔ اگر تُہۍ کانٛہہ چیٖز اَتھ منٛز، یعنی بامبر پاوِ، تِم چیٖز کٔرِو گۄڈٕ دوٗر، پتہٕ ییٚلہِ نٮ۪ماز پٔرِو، اطمینان سان پٔرِو۔ اَمے دوٚپُکھ، اگر بۄچھِ چھو، یہِ نٮ۪ماز پٔرۍزیو نہٕ کینٛہہ جلدی جلدی تہٕ وۄتھو پتہٕ۔ اس لیے گۄڈٕ یِیِو سۄے کٲم پٔرِتھ، پتہٕ کٔرِو۔ أسۍ چھِ دَپان، ہو، گۄڈٕ ٹھٔہرے، گۄڈٕ پَرو جلدی نٮ۪مازٕے، پتہٕ کھٮ۪مو اطمینان سان بَتَے۔ یہِ چھَس وَنان، بہٕ پَرَے جلدی نٮ۪ماز، پتہٕ کھٮ۪مو تَملَن سِوَے۔ اصلی اوس گۄڈٕ کھٮ۪مو بَتَے، پتہٕ پَرو اطمینان سان۔ أسۍ چھِس وَنان، گۄڈٕ کَرو پِشابٕے تہٕ گۄڈٕ پَرو جلدی نٮ۪مازٕے تہٕ پتہٕ کَرو تَملَن سِوَے پِشاب۔ اصلی پٲٹھۍ۔ گۄڈٕ کَرو پِشاب، پتہٕ پَرو اطمینان سان۔ اَمے دوٚپ نبی کریم صلی اللہ تعالیٰ علیہ وسلم، نٮ۪ماز تہِ یِمو جماعت آسہِ پَرو، تُہۍ وٕچھِو حظ اطمینانَس کوٗتاہ اہمیت چھِ۔ اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم فرماتے ہیں، اذا اتیتم الی الصلاۃ، ییٚلہِ تُہۍ نٮ۪مازِ ٲسِو یِوان، علیکم السکینۃ والوقار، تۄہہِ پٮ۪ٹھ چھُ اطمینان تہٕ سکوٗن لٲزمی۔ کیٛاہ حظ گوٚو مطلب؟ دوٚپُن، دَوان دَوان نہٕ۔ اگرچہِ رکعت پیٚیہِ، شام گوٚو، اکھ رکعت پیٚیہِ، تکبیرِ تحریمہ پیٚیہِ، دوٚپُکھ، دَوان دَوان مہ یِیِو۔ حدیث شریف، بخاری شریف، جلد نمبر 1۔ تیٚلہِ کیٛاہ حظ، کِتھ کٔنۍ یِیِو؟ دوٚپُن، علیکم السکینۃ والوقار، اطمینان سان یِیِو، سکوٗن سان یِیِو۔ یۄس رکعت میلِوٕ سۄ پٔرِو، یۄس پیٚیہِ سۄ پٔرِو پتہٕ۔ مگر دَونہٕ، تُہۍ وٕچھِو، ییٚلہِ أسۍ نٮ۪مازِ ہُنٛد بانگ چھِ آسان شامَن، أسۍ چھِ گرِ نیران تہٕ دَوان۔ پتہٕ یِوان مسجد، چھِ حظ کران؟ یِتھ کٔنۍ چھُ منع نٮ۪ماز۔ علیکم السکینہ والوقار، اطمینان سان تہٕ وقار سان۔ ییٚلہِ أسۍ عام علماء کرام چھِ نٮ۪مازِ ہُنٛد طریٖقہٕ وَنان، مےٚ کُن تھٲیزیو یاد۔ أسۍ چھِ دَپان، نٮ۪مازِ ہُنٛد طریٖقہٕ کیٛاہ چھُ مولوی صٲب، مُفتی صٲب، مولوی صٲب، نٮ۪مازِ ہُنٛد طریٖقہٕ کیٛاہ؟ اللہ، میں کہتا ہوں، یہ نماز کا طریقہ نہیں ہے۔ طریٖقہٕ کیٛاہ حظ؟ بہٕ چھُس دَپان، نٮ۪مازِ ہُنٛد طریٖقہٕ چھُ، ییٚلہِ نٮ۪مازِ یِیِو، وضوٗ کوٚروٕ، اطمینان سان ٲسِو مسجد منٛز یا وضوٗ اطمینان سان گٔژھِو جاے نمازِ پٮ۪ٹھ کھڑا۔ پتہٕ روٗزِو کم سے کم 3 سیکنڈن، 5 سیکنڈن یِتھ کٔنۍ خاموش۔ پنُن یہِ دٮ۪ماغ تہٕ دِل یہِ کٔرِو حٲضِر۔ یہِ چھُ اَسہِ آسان جویِنٹ دُکانَس سۭتۍ، یہِ چھُ اَسہِ زٔمیٖنَس کُن آوُر آسان۔ ییٚلہِ أسۍ کھڑا گٔے، پتہٕ سوٗنٛچِو مےٚ کیٛاہ چھُ کَرُن، پنُن پان کٔرِو کھڑا۔ ییٚلہِ یہِ کھڑا کٔرِو، ییٚلہِ باسیو مےٚ گوٚو دِل تہِ حٲضِر، دٮ۪ماغ تہِ حٲضِر، اَدٕ کٔرِو اللہ۔ تُہۍ وٕچھِو، أسۍ چھِ اورٕ یِوان، أڑۍ چھِ آسان، أڑۍ صٲب صفا آسہِ نا، بیٚیہِ چھُ أتھی۔ اللہ اکبر۔ دَونَس دَونَس منٛزٕے اللہ اکبر۔ پتہٕ ییٚلہِ أمۍ نٮ۪ماز پٔر، یہِ چھُ أتھی منٛزٕ ژھٕنان کونٛزِ تہِ أتھی ترٛٲوِتھ، منٛزٕ الحمدللہ رب العالمین ولا الضالین آمین، قل هو اللہ احد اللہ الصمد۔ تہٕ مےٚ پوٚر گۄڈٕنِکی قل هو اللہ احد۔ پتہٕ تُلۍ دوٚیمہِ وَتھی تہٕ پتہٕ تُلۍ، ہُہ چھُ نا بامبرِ منٛز، پتہٕ ؤتھی تھوٚد، پتہٕ پٔر یہِ گۄڈٕنِچ الم تر، دوٚیمہِ رٲژ الم تر کیف فعل ربک باصحاب۔ گژھان چھا یہِ؟ نہ، یہِ چھُ تۄہہِ آسہِ نہٕ گوٚمُت یہِ۔ یہِ چھُ وجوہات کیٛاہ؟ ییٚلہِ أسۍ اورٕ بامبر، گۄڈٕنِچی رکٲژ حظ نِمو پتہٕ اللہ اکبر، ولا الضالین، آمین، قل اعوذ بالناس، ملک الناس، الہ الناس، تو ترٛےٚ گوٚو، وۄنۍ کیٛاہ پتہٕ دوٚیِم رکٲژ؟ یہ کس کا نتیجہ ہے؟ منٛزٕ ولا الضالین، آمین، اللہ اکبر، وۄتھان رکوعس، پتہٕ دوٚپُن، مےٚ کوٚر سورُے، یتھ کیٛاہ گوٚو؟ مےٚ کُنہِ ساتہٕ، یہِ چھَنہٕ جوک کینٛہہ، بہٕ چھُس وَنان، یِم چیٖز چھِ کَمہِ سۭتۍ گژھان؟ ییٚلہِ اَسہِ دٮ۪ماغ کوٚر حٲضِر، کیٛازِ اَسہِ چھُ دٮ۪ماغ آوُر آسان۔ اللہ تبارک و تعالیٰ فرمان، قد افلح المؤمنون الذین هم فی صلاتهم۔ تِمے چھِ، کیٛاہ چھِ اَتھ ناو؟ کامیاب، یِم نٮ۪مازِ منٛز خشوع خضوع تھاوَن۔ یِمن چیٖزن ہُنٛد اہتمام چھُ نٮ۪مازِ منٛز کرُن۔ ییٚلہِ نٮ۪مازِ منٛز یِمن چیٖزن ہُنٛد اہتمام، اورٕ آیہِ، اَڑٮ۪ن چھُ آسان آبٕے وَسان یِتھ کٔنۍ، اَڑٮ۪ن چھُ آسان نٔرۍ پَتہٕ یِتھ کٔنۍ تہٕ یہِ تہِ۔ وٕچھ حظ، مسجد منٛز یہِ آب ترٛاوُن، اَتھ تہِ چھُ علماء کرامو منع کوٚرمُت، یہِ منع ہے۔ نٔرۍ وٲلِو بۄن اَصٕل پٲٹھۍ، یِمن کٔڑِو واش، یہِ آب ہۄکھنٲیِو، یہِ نِیِو حمامس منٛز، اَدٕ أژۍزیو مسجد پاکس منٛز۔ أڑۍ آسن تَمہِ ساتہٕ، یَپٲرۍ چھُ پیشہِ نٮ۪ماز کھڑا، تکبیٖرس چھُ 1 مِنٹ وننس، تکبیٖر وول چھُ تیار، بہٕ وَنہٕ تکبیٖر، ییٚلہِ ژٕ اورٕ بامبرِ ووت ژاوکھ تہٕ ژےٚ چھُے سۄنت پَرٕنۍ تہٕ تِتھَے کٔنۍ اللہ اکبر۔ 1 مِنٹ چھُ، 1 مِنٹس کتہِ پرکھ ژٕ سۄنت؟ ہٮ۪کوا حظ پٔرِتھ؟ نبی پاک صلی اللہ علیہ وسلم دوٚپ، اذا اقیمت الصلاۃ فلا صلاۃ الا المکتوبہ۔ ییٚلہِ تکبیٖر آو پرنہٕ، پتہٕ چھنہٕ وۄنۍ نٮ۪ماز کانٛہہ سۄنت نٮ۪ماز کینٛہہ، وۄنۍ کیٛاہ چھُ؟ خٲلی فرض۔ یُس وۄنۍ یہِ چھُ بِہِتھ، یہِ چھُ بِہِتھ، بہٕ آوُس اورٕ، مےٚ لٲج سۄنت، 53 سیکنڈ چھِ نٮ۪ماز 1:30 بجنس۔ یہِ چھُ مےٚ پتہٕ آسان، بہٕ تہِ وٕچھان أمِس کیٛاہ گوٚو۔ جماعت تہِ روٗز وۄنۍ 53 سیکنڈ تہٕ یِم لوٚگُے، یہِ کَمہِ سۭتۍ چھُ؟ بامبر کرنٕچ۔ اس لیے ییٚلہِ تہِ أسۍ نٮ۪ماز پرو، یہِ پرو اطمینان سکوٗن سان۔ تِمن شرٲیطن تہٕ آدابن ہُنٛد لحاظ کرُن۔ قرآن پاکن یُس ووٚن، یقیمون الصلاۃ، یعنی کہِ تِم لُکھ چھِ کامیاب متقی، یِم زن نٮ۪مازِ ہٕنٛدٮ۪ن آدابن ہٕنٛز رعایت چھِ کران۔ قرآنن یُس ووٚن، ان الصلاۃ تنہی عن الفحشاء والمنکر، بے شک چھِ نٮ۪ماز رُکاوان بے حیٲیی تہٕ بُرٲیی نِش۔ یہِ چھِ سۄے نٮ۪ماز، یۄس نٮ۪ماز خشوع خضوع سان یی پرنہٕ۔ ییٚلہِ أسۍ نٮ۪ماز پرو، مگر نہ آسٮ۪س ہوٚٹ کُنہِ، نہ آسٮ۪س لوٚٹ کُنہِ، پتہٕ چھِ دَپان، نہ حظ، بہٕ چھُس مولوی نٮ۪ماز پران، مگر بہٕ چھُس نہٕ بُرٲیو نِش رُکان۔ مگر وجہ چھُ، قرآن چھُ صحیح، تَتھ ما غلط آسہِ۔ وجہ آسہِ میٲنِس نٮ۪ماز پرنس آسہِ کینٛہہ پرابلم۔ اس لیے چھُ ضروٗری اللہ تبارک و تعالیٰ دِیِن اَسہِ تۄہہِ تہٕ اَسہِ پننہِ زندگی یَتھ قدر کرنُک توفیق۔ أسۍ وَنو ییٚمہِ مجلس کہِ حوالہٕ منٛز تۄہہِ کلام عرض کٔرِتھ۔ اللہ تعالیٰ دِیِن اَسہِ پننہِ زندگی قدر کرنُک توفیق۔ تہٕ رب ذوالجلال دِیِن اَسہِ پابندی سان نماز پرنُک توفیق۔ ارحم الراحمین خدا، یہِ کینٛژھا اَسہِ ییٚتٮ۪ن بیان کوٚر، رب ذوالجلال یِم کلمات تو پننہِ دربار قبول۔ اَسہِ کر اَمہِ کِس خیر و برکتس امیدوار، اَمہِ کٮ۪ن انوارن برکاتن امیدوار۔ رب کریمہ پاک پروردگار، سٲنۍ یِم نماز، یِم سجدٕ رکوع، یِم تھاو پننہِ دربار قبول۔ سٲنۍ یِم اَڑگٔڑۍ سجدٕ تھاو قبول۔ مگر کَتھ اَکھ عرض ٲخری، اِنسان چھُ پننہِ طرفہٕ کوٗشِش۔ وٕچھ حظ، وَنے بہٕ کۭژاہ تہِ کِتاب پَرٕ، مےٚ چھُ باسان تیٚلہِ تہِ ہٮ۪کہٕ نہٕ بہٕ تِتھ کٔنۍ نٮ۪ماز پٔرِتھ کینٛہہ، یِتھ کٔنۍ زَن اَصٕل مقصد۔ مگر کوٗشِش چھِ پننہِ طرفہٕ کَرٕنۍ، بہٕ پَرٕ ہا تِتھ کٔنۍ۔ پننہِ طرفہٕ چھِ کوٗشِش کَرٕنۍ، بہٕ کَرٕ بہتریٖن طریٖقَس منٛز نٮ۪ماز ادا۔ ییٚلہِ اِنسان پننہِ طرفہٕ کوٗشِش کَرِ، تُہۍ وٕچھزیو ییٚتہِ اَصٕل پٲٹھۍ پننہِ طرفہٕ، ژےٚ بیٚیہِ پننِسٕے دِلَس، مےٚ پٔر اَصٕل پٲٹھۍ۔ ییٚلہِ پَنُن دِل گوٚو مطمئن، انشاءاللہ چھُ پروردگار تھایہِ۔ بہٕ وَنو نہٕ، وَنہٕ حظ وۄنۍ کَرے بہٕ تہٕ بہٕ، یہِ چھُس بہٕ نٮ۪ماز پَران، مگر أسۍ ہٮ۪کو نہٕ سۄ نٮ۪ماز باقٕے پٔرِتھ۔ ییٚلہِ أسۍ بوزان چھِ تِم کِتھ کٔنۍ چھِ نٮ۪ماز ٲسمٕتۍ پَران، تیٚلہِ چھَنہٕ اَسہِ کَتھَے سانہِ۔ مگر وۄنۍ چھُس بہٕ وَنان تۄہہِ تہِ، پانَس تہِ، پننہِ طرفہٕ چھُ کوٗشِش بہتر سے بہتر طریٖقَس منٛز۔ انشاءاللہ تُہُنٛد دِل تہِ بیٚہہِ ڈنٛجہِ، تیٚلہِ دِل مطمئن گژھِ، پروردگار تہِ قبوٗل۔ اَمے چھِ أسۍ پٔرِتھ تہِ پننہِ طرفہٕ کوٗشِش کٔرِتھ تہِ وَنان، خدایا، یِم اَڑگٔڑۍ مَڑگٔڑۍ سجدٕ تھٲیزِ اَسہِ قبوٗل۔ یا اللہ۔ پروردگار، اَسہِ کر اصلُک ہدایت۔ یا اللہ۔ رب ذوالجلال، یِم جوان بٲے چھِ اَتھٕ دٲرِتھ، کریم خدایا، مےٚ سان کوٚرُکھ اصلُک ہدایت۔ یِہنٛدِس مٲلِس ماجہِ ہاو یِہُنٛد بہار۔ پروردگارا، یِمن ہاو مٲلِس ماجہِ ہُنٛد بہار۔ رب کریما، یِم بن